السلام علیکم۔ بہٕ حظ چھَس آز ڈاکٹر ریاض، آز تُہنٛدِ خٲطرٕ تھوڑا بہت کینٛہہ الگ پہن انان حظ۔ تہٕ یہِ چھُ سون ذہنُک پاڈکاسٹ۔ اکثر چھَس بہٕ اتھ منٛز تۄہہِ صرف ونان تھوڑا سا کینٛہہ سٲنِس ذہنس متعلق، کینٛہہ ذہنی تکلیفن متعلق۔ أسۍ چھِ کتھ کران ٹراما، یعنی کہِ ذہنی زخمن متعلق۔ تہٕ آز کرو أسۍ حظ تھوڑا سا الگ پہن۔ مےٚ سوٗنٛچ کہِ اکثر چھَس بہٕ تۄہہِ لِنک سوزان کاونسلرن متعلق، کاونسلنگ کتہِ چھِ میلان، کاونسلنگُک مطلب کیٛاہ گوٚو، کاونسلر کٕم گٔے۔ تہٕ آز سوٗنٛچ حظ اَسہِ کہِ أسۍ کیٛازِ اَنو نہٕ اکھ کاونسلر، تہٕ یُس تۄہہِ پنٕنۍ انٹروڈکشن دِیہِ، پانس متعلق کینٛہہ ونہِ۔ تہٕ یُس یِم کاونسلر چھِ حظ، یِمن چھُ ناو کُلثوم بٹ۔ تہٕ کُلثوم زانن بہٕ بڑٕ نزدیٖکی پٲٹھۍ چھُ۔ کُلثوم تہٕ بہٕ چھِ حظ اکھ سپورٹ گروپ چلاوان، یُس کہِ خبر تۄہہِ ما آسہِ بوٗزمُت، اکھ آرگنایزیشن چھِ، اکھ NGO چھِ، تتھ چھِ ونان KEI۔ تہٕ تتھ منٛز چھِ کینٛہہ بچہِ حظ، یِمن مٲلۍ چھِ واریاہ لۄکچارس گُزریمٕژ، تِہنٛدِ ماجہِ چھِ کُنے زَنہِ یہِ پنُن عیال رچھان، پننٮ۪ن بچن دیکھ بھال کران۔ تہٕ یِہنٛدِ خٲطرٕ بنوو حظ اکھ سپورٹ گروپ، یتھ منٛز أسۍ یِمن تھوڑا سا کینٛہہ ذہنی سپورٹ ہیوٗ دِوان۔ تہٕ تتھ منٛز چھِ کُلثوم تہٕ بہٕ، أسۍ چھِ اِکوَٹہٕ تِمن سۭتۍ حظ کتھ کران۔ اس لیے کُلثوم زانن بہٕ واریاہ پرسنلی، تہٕ انتہٲیی نیک چھےٚ کُلثوم۔ تہٕ مگر تمہِ علاوٕ چھِ حظ أمۍ واریاہ کٲم کٔرمٕژ، تہٕ یۄس اسہِ کُلثوم ونہِ۔ بہٕ دِمہٕ حظ یِمن۔ کُلثوم، السلام علیکم، شُکریہ۔ وعلیکم السلام۔ تُہُنٛد واریاہ شُکریہ بہٕ پننِس پروگرامس منٛز بُلاونہٕ خٲطرٕ۔ نہ حظ، بڑٕ خوشی چھےٚ۔ بیٚیہِ تۄہہِ کوٚڑوٕ وقت، مےٚ چھِ پَے تُہۍ کۭتیٛاہ آوٕرۍ چھِ، کوٗتاہ بِزی چھِ تۄہہِ، کوٗتاہ بِزی چھُ تُہُنٛد سکیجول۔ تہٕ تُہۍ ؤنۍتو حظ سانٮ۪ن بوزَن والٮ۪ن، کُلثوم، تھوڑا دِیِو پَنٕنۍ انٹروڈکشن، ؤنِو کیٛاہ کٲم چھِ تُہۍ کَران، کوٗتاہ کال ووت تۄہہِ حظ کاونسلنگ کَران، تہٕ پانَس مُتعلِق ؤنِو اَسہِ کینٛژھا۔ مےٚ چھُ ناو کُلثوم بٹ، تہٕ بہٕ چھَس کٔشیٖرِ پٮ۪ٹھ، ڈسٹرکٹ سرینگر پٮ۪ٹھ، تہٕ مےٚ ووت پٔتمہِ 7 ؤری اَتھ فیٖلڈَس منٛز، یَتھ منٛز أسۍ کاونسلنگ چھِ کَران، یَتھ منٛز أسۍ واریاہ ICDS programme کٔرۍ۔ بہٕ ٲسٕس اَمہِ برٛونٛہہ بیٚکِس آرگنایزیشنہِ منٛز کٲم کَران، یَتھ Kashmir Lifeline and Health Centre چھِ وَنان۔ تَتہِ حظ ٲسٕس بہٕ ایز اےٚ پروگرام آفیسر تہٕ بیٚیہِ ٲسٕس بہٕ مٮ۪نٹل ہیٚلتھ تھیرپِسٹ۔ ییٚتہِ أسۍ واریاہ اویرنیس پروگرام ٲسۍ کَران کٔشیٖرِ ہِنٛدٮ۪ن لگ بگ 10 ڈسٹرکن منٛز، ییٚتہِ تَتہِ بلاک چھِ، ییٚتہِ تَتہِ وِلیج چھِ، تَتھ چھِ اَسہِ اویرنیس پروگرامز کٔرمٕتۍ۔ نِیر ایباوُٹ 800 اویرنیس پروگرامز چھِ اَسہِ وٕنیُک تام کنڈکٹ کٔرمٕتۍ، یَتھ منٛز أسۍ ڈِفرنٹ ICDS worker چھِ یا آشا ورکرز چھِ یا تِہنٛدۍ ہیلپرز چھِ، تِمن چھِ اَسہِ بیسِک اویرنیس یہِ دیُتمُت کہِ تِم کِتھ پٲٹھۍ ہٮ۪کن پننٮ۪ن گروپن، پننٮ۪ن محلن منٛز یا پننٮ۪ن گامن منٛز یہِ آیڈینٹِفاے کٔرِتھ کہِ اگر کٲنٛسہِ اِنسانس کُنہِ تہِ قٕسمٕچ ذہنی دباو یا ذہنی پریشٲنی چھِ، تِم کِتھ کٔنۍ ہٮ۪کن تِمن ہیلپ کٔرِتھ، بیسِک ٹیکنیٖک یِم تِمن اَسہِ ہیٚچھنٲومٕژ چھِ۔ شُکریہ۔ یعنی کہِ تۄہہِ کوٗتاہ، کُلثوم، تۄہہِ کوٗتاہ کال گوٚو حظ اَتھ سۭتۍ؟ کۭتیٛاہ ؤری گٔے تۄہہِ ایز اےٚ کاونسلر کٲم کران؟ 6 ؤری، تہٕ پٔتمہِ 2 ؤری پٮ۪ٹھ ووتُس بہٕ KEI یَس سۭتۍ، ییٚتہِ أسۍ صرف سکالر، یِمن أسۍ سٹوٗڈنٛٹ چھِ وَنان، تِمن سۭتۍ چھِ کٲم کران۔ تَتہِ تہِ چھِ اکھ سکریٖنِنگ گژھان، لگ بگ 1500 بچن سۭتۍ کٔر اَسہِ سکریٖنِنگ وُنیُک تام، یَتھ منٛز اَسہِ باسے کہِ کینٛہہ بچہِ چھِ تِم، یِمن کاونسلنگ ہٕنٛز ضروٗرت چھِ، تِمن چھِ أسۍ وَن ٹُو وَن کاونسلنگ تہِ دِوان۔ مگر گۄڈٕنیتھ چھِ تِمن بچن سۭتۍ أسۍ سکریٖنِنگ کران، تِمن چھِ گۄڈٕ اکھ پراپر اویرنیس دِوان کہِ یہِ ذہنی دباو تہٕ ذہنی پریشٲنی چھِ کیٛاہ، مٮ۪نٹل ہیٚلتھ چھُ کیٛاہ اصلی سانہِ خٲطرٕ تہٕ یہِ کوٗتاہ چھُ ضروٗری سانہِ خٲطرٕ۔ تَمہِ پتہٕ چھِ اَسہِ تِم اپروچ کران تہٕ یِمن أسۍ وَن ٹُو وَن کاونسلنگ چھِ دِوان۔ گوٚو مطلب حظ کہِ تۄہہِ چھُ اَتھ سۭتۍ واریاہ کال گوٚمُت، ایز اےٚ کاونسلر چھِو تُہۍ کٲم کران NGOن سۭتۍ، تُہۍ چھِو پانہٕ یِمن دوٗر دوٗر گامن منٛز گٔمٕتۍ، تَتہِ زنانن سۭتۍ، مردن سۭتۍ چھِو تۄہہِ پانہٕ کَتھ کٔرمٕژ، کاونسلنگ دِژمٕژ، یعنی واریاہ ایکسپیرینس چھےٚ تۄہہِ حظ، ماشاء اللہ۔ تہٕ بَڑنٕے سۭتۍ یوت نہٕ، بلکہِ بَچَن تہِ چھِ تُہۍ حظ کاونسلنگ دِوان۔ تہٕ ماشاء اللہ، بَڑٕ خوشی ہٕنٛز کَتھ چھِ حظ یہِ۔ کُلثوم، مےٚ چھِ پَے، تۄہہِ چھُ پانَس تہِ حظ عیال، تہٕ تۄہہِ کۭتیٛاہ بَچہِ چھِ حظ، کُلثوم؟ مےٚ چھُ اکھ بَچہِ، بوے چھُ مےٚ، تہٕ اکھ لٔڑکہٕ یُس 7 وُہُر چھُ وٕنکیٚس۔ اچھا، اچھا۔ تہٕ مطلب، ایز اےٚ موج ہیٚکِو تُہۍ یہِ حظ، یہِ بالکل اکھ اندازٕ کٔرِتھ کہِ بچن ہٕنٛز نشو نما کۭژاہ ضروٗری چھِ۔ تہٕ یہِ چھَس بہٕ ہٮ۪کان سمجھِتھ کہِ چوٗنٛکہِ تُہۍ چھِو پانہٕ اکھ موج، تۄہہِ منٛز چھِ پانہٕ یِم جذبات، شفقت چھِ تۄہہِ پننِس اولاد سٕنٛز۔ تہٕ کیٛاہ اکھ موج آسُن چھا تۄہہِ مدد کران باقین بچن کاونسلنگ کرنس منٛز؟ بِلکُل، یُس اَسہِ باسان چھُ کہِ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ ماجہِ منٛز چھِ واریاہ اَکھ شفقت آسان۔ ییٚلہِ تہِ أسۍ کٲنٛسہِ بَچَس چھِ وٕچھان کہِ کینٛہہ مٮ۪نٹَل ہیٚلتھ پرٛابلِم چھےٚ یا کانٛہہ سایکولجِکَل ڈِس آرڈَر چھُ، گۄڈٕنیٚتھٕے چھُ سُہ لگاو تٔمِس سۭتۍ گژھان، سُہ ایٚمپیتھی چھِ یِوان۔ أسۍ چھِ گۄڈٕنیٚتھ فیٖل کران کہِ اگر زَن میون بَچہٕ اَتھ جایہِ آسہِ، سُہ کیُتھ کَرِ فیٖل، یا بیٖنٛگ اَ مَدَر بہٕ کِژھ کَرٕ فیٖل۔ سُہ ایٚمپیتھی، سُہ اَکھ کَنیٚکشَن چھُ تٔمِس سۭتۍ کَنیٚکٹ گژھان، ییٚمہِ کہِ وجہ سۭتۍ مےٚ چھُ باسان کہِ سُہ بَچہٕ چھُ اَسہِ سۭتۍ زیادٕ اوپُن اَپ گژھان، سُہ چھُ ہیٚکان اَسہِ سۭتۍ زیادٕ کَتھ کٔرِتھ تہٕ أسۍ تہِ چھِ ہیٚکان اَصٕل پٲٹھۍ تٔمِس سۭتۍ ریپو بِلڈ کٔرِتھ، مطلب اَکھ سُہ وَتھ بَنٲیِتھ کہِ ییٚمہِ سۭتۍ سُہ پَنٕنۍ کَتھ یۄس تہِ تٔمِس پرٛابلِم چھےٚ، سُہ ہیٚکہِ سُہ اَسہِ سۭتۍ شِیر کٔرِتھ۔ اہن حظ، آ، بِلکُل۔ بہٕ ہیٚکہٕ، چوٗنٛکہِ بہٕ چھَس حظ أتھۍ فیٖلڈَس منٛز، تہٕ بہٕ ہیٚکہٕ بِلکُل سَمجھِتھ حظ۔ اَسہِ چھِ کینٛہہ بَچہٕ پیشَنٹ یِوان، تہٕ گۄڈٕنیٚتھٕے چھِ میون یہِ موج أنٛدٕرۍ یۄس چھِ آسان، یہِ چھِ ہُشار گژھان۔ تہٕ گۄڈٕنیٚتھ چھُ اَسہِ تٔمۍ سٕنٛز سُہ شفقت گژھان، محبت گژھان، اَکھ کَنیٚکشَن، یِتھ کٔنۍ تۄہہِ ووٚن، تٔمِس سۭتۍ اَکھ رِشتہٕ ہیوٗ بَنان۔ تہٕ تَمہِ پَتہٕ یہِ کَوسِلِنٛگ دِنۍ تٔمِس، تٔمِس پرٛژھُن سوال کہِ کیُتھ چھُکھ ژٕ پَکان، کیُتھ چھُے ژےٚ سکوٗل ما چھُے مُشکِل، گَرِ ما چھی کینٛہہ مُشکِلات، تہٕ بہٕ ہیٚکہٕ سَمجھِتھ حظ کہِ سُہ کوٗتاہ کَمفٲرٹیبٕل آسہِ محسوٗس کَران تۄہہِ پَنٕنۍ پریشٲنی وَننَس حظ۔ تہٕ شُکریہ تَمہِ خٲطرٕ، یہِ چھُ بَڑٕ حظ اَکھ سٮ۪ٹھاہ نیک پرٛوفیشَن چھُ حظ تۄہہِ چُنمُت۔ کُلسُم، سانٮ۪ن بوزَن والٮ۪ن ؤنۍتو تُہۍ حظ کہِ اَکھ کَوسِلَر یُس چھُ، کَوسِلَر کیٛاہ گوٚو؟ مطلب، کَوسِلِنٛگ کیٛاہ گٔے حظ؟ کیٛازِکہِ واریاہ لُکھ چھِ، مےٚ چھُ وُچھمُت حظ، واریاہ کینٛہہ لُکھ چھِ، یِم چھِ دَپان کہِ کَوسِلِنٛگ نہ حظ چھَنہٕ اَسہِ ضروٗرت کینٛہہ، اَسہِ حظ چھُ دٮ۪ماغ بِلکُل ٹھیٖک، اَسہِ نہ حظ چھَنہٕ خۄدا رٔچھِن ذہنی پرٛابلِم چھَنہٕ اَسہِ کینٛہہ۔ کٔشیٖرِ منٛز چھُ مےٚ اکثر وُچھمُت حظ استعمال کران یہِ اَکھ لفظ پاگل۔ تہٕ یِمن مُلکن منٛز، یہِ حظ امریکہ، لنڈن ہِوٮ۪ن مُلکن منٛز چھِ ییٚتہِ استعمال کران کریزی۔ یہِ پاگل خۄدا رٔچھِن تہٕ یہِ کریزی خۄدا رٔچھِن، اَتھ لفظس سۭتۍ چھِ مےٚ پَے کہِ اَسہِ یِم مٮ۪نٹل ہیٚلتھ پروفیشنل چھِ حظ، اَسہِ چھِ اَتھ لفظس سۭتۍ تھوڑا سا یہِ حظ یہِ پریشٲنی یِوان، مُشکِل یِوان، کیٛازِکہِ مےٚ چھُ پننہِ زندگی منٛز وُچھمُت کہِ یِم اَسہِ پیشنٹ چھِ یِوان حظ، یِمن أسۍ خۄدا رٔچھِن سوسایٹی یِمن پاگل چھِ وَنان، تِمن پیشنٹن منٛز چھُ مےٚ وُچھمُت حظ، اکھ چھُ آسان انتہٲیی صبر، برداش، بیٚیہِ چھِ حظ یِم آسان سٮ۪ٹھاہ لاچار، لاچٲری منٛز چھِ یِم آسان، چوٗنٛکہِ یِہُنٛد ذہن چھُنہٕ تِتھ کٔنۍ کٲم کران یِتھ کٔنۍ أکِس نارمل اِنسان سُنٛد ذہن چھُ کٲم کران۔ پتہٕ اگر أسۍ یہِ سوسایٹی خۄدا رٔچھِن یِمن یہِ لفظ دی پاگل، تُہۍ ہیٚکِو اندازٕ کٔرِتھ کہِ یِمن منٛز کوٗتاہ تکلیٖف آسہِ گژھان۔ یِمن چھُ پننی ذہن تکلیٖف دِوان۔ تَمہِ علاوٕ چھِ أسۍ سوسایٹی، أسۍ عیال یِمن تکلیٖف دِوان یہِ غلط لفظ استعمال کرنہٕ سۭتۍ، خۄدا رٔچھِن یہِ پاگل۔ سٲنِس زبٲنۍ منٛز یا میانہِ پٔرسنل یہِ حظ یہِ، اگر بہٕ اتھ ونہٕ پنُن پٔرسنل حسابس منٛز، خۄدا رٔچھِن چھُ مےٚ نِش سُہ نفر کریزی یا خۄدا رٔچھِن سُہ نفر پاگل، خۄدا رٔچھِن، یُس بیٚیِس نفرس جان بوٗجھ کے تکلیٖف واتہِ۔ بِلکُل، بِلکُل۔ تکلیٖف ٲسِن یا نہٕ ٲسِن، مگر بیٚیِس جان بوٗجھ کے تکلیٖف واتُن، خۄدا رٔچھِن، تٔمِس چھِ أسۍ حظ پننہِ زبٲنۍ منٛز ونان کہِ یہِ حظ چھُ کریزی بِہیو کران یا خۄدا رٔچھِن پاگل بِہیو کران۔ یہِ ؤنۍتو سانٮ۪ن ناظریٖنن، یہِ کٔرۍتو یہِ دوٗر اتٮ۪ن کہِ یِم ییٚلہِ ونان چھِ، "بہٕ نہ حظ چھُس نہٕ پاگل، مےٚ نہ حظ چھِنہٕ کاونسلنگ ضروٗرت کینٛہہ۔" ؤنۍتو سانٮ۪ن ناظریٖنن، کاونسلنگ کیٛاہ گٔے؟ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ کاونسلنگ یُس چھُ، بیسِکلی یہِ چھُنہٕ أسۍ وَنو کہِ پاگل لُکن چھُ گژھان، یِم پاگل آسن۔ کاونسلنگ چھِ تِمن لُکن کران یِمن کُنہِ تہِ قٕسمُک ذہنی دباو یا ذہنی پریشٲنی آسہِ۔ ذہنی پریشٲنی ہیٚکہِ کٲنٛسہِ تہِ کُنہِ تہِ وقتس منٛز گٔژھِتھ، کیازِ کہِ أسۍ چھِ سٲری وٕچھان کہِ سانہِ لایفہِ منٛز تہِ چھِ پرابلمس یِوان، اَسہِ تہِ چھِ اپ ڈاونز یِوان زندگی منٛز۔ مگر تَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ اگر مےٚ کینٛہہ پریشر پیوٚو زندگی منٛز یا کانٛہہ تہِ پرابلم آیہِ گرس منٛز، چاہے سُہ پٔرسنل ٲس، چاہے سُہ میٲنِس آفسس منٛز آسہِ یا کُنہِ تہِ جایہِ، کُنہِ تہِ ایریاہس منٛز آیہِ لایفہِ منٛز کانٛہہ تہِ پرابلم، تہٕ بہٕ وَنہٕ کہِ یُس یہِ بیٛاکھ نفر چھُ یا یُس بہٕ چھَس، بہٕ چھَس پاگل۔ ٹھیٖک چھا؟ تہٕ أسۍ کیٛاہ چھِ کوٗشِش کران کہِ ییٚلہِ اَسہِ لایفہِ منٛز کینٛہہ پرابلمس چھِ یِوان، اَمہِ وِزِ چھےٚ سٲنۍ یُس سونٛچنٕچ سمجھنٕچ قوت چھِ آسان یا ڈیسِجن میکِنگ چھِ آسان، سُہ چھُ تھوڑا کمزور گژھان۔ تَمہِ وِزِ چھِ اَسہِ ضروٗری أکِس کاوسلر سٕنٛز ضوٚرَتھ، کیٛازِکہِ سُہ ہایہِ اَسہِ ڈِفرنٛٹ وَتھ۔ یُس اَسہِ سونٛچنُک طریٖقہٕ چھُ آسان، یہِ چھُ تھوڑا بلاک گژھان، کیٛازِکہِ اَسہِ چھِ تِم خیالات یِوان یِم یا تَتھ پرابلم مُتعلِق آسان، یا آسان پٔتمِس یہِ گوٚمُت آسہِ تَتھ مُتعلِق آسان، یا آسہِ یِنہٕ وول یُس وقت آسہِ تَتھ مُتعلِق آسان۔ یُس اَسہِ پرٛیزنٛٹ لایف چھِ آسان، یُس اَسہِ پرٛیزنٛٹ ٹایم چھُ آسان، یہِ چھُ اَسہِ گژھان مٔشِتھ۔ تہٕ ییٚلہِ وۄنۍ کٲنٛسہِ اِنسانَس یۄس پرابلم چھےٚ گژھان، یُس تۄہہِ کَتھ کٔرٕو سٹِگماہَس مُتعلِق، کہِ لُکھ چھِ وَنان کہِ نہ پاگل چھُ، یا کٲشِر پٲٹھۍ چھِ أسۍ وَنان، یہِ چھُ باوُر گوٚمُت، أمِس چھُنہٕ وۄنۍ دٮ۪ماغ پانَس تام روٗزمُت کِہیٖنۍ، أمِس نِش روٗزِو دوٗر۔ تہٕ گۄڈٕنیتھٕے وَنہٕ بہٕ تِمن لُکن کہِ یِتھ کٔنۍ مےٚ گۄڈٕنیتھ تہِ ووٚن، پرابلم ہیٚکہِ کٲنٛسہِ تہِ کُنہِ تہِ وِزِ گٔژھِتھ۔ ییٚتٮ۪تھ أسۍ اکھ ایگزامپل نِمو کہِ کانٛہہ بَچہٕ چھُ، مطلب، 10 وُہُر چھُ، 15 وُہُر چھُ، أمۍ سٕنٛدِس مٲلِس ماجہِ زَن گٔے ڈیتھ، کانٛہہ ایکسیڈنٹ گوٚو، کینٛہہ گوٚو، أمِس ہیٚکہِ پریشٲنی گٔژھِتھ۔ یا کانٛہہ بٔچی چھےٚ، أمِس کوٚر اَسہِ خانٛدر، أمِس گٔے تَتہِ کینٛہہ پرابلم وٲرۍوِس منٛز، اِن لازن سۭتۍ گٔے اَسہِ کینٛہہ پرابلم، یَتھ أسۍ ڈومیسٹک وایلنس چھِ وَنان، یا أمِس گوٚو نہٕ ہسبنڈس سۭتۍ مِلے نہٕ یہِ تیوٗتاہ أمۍ سٕنٛدۍ خیالات کِہیٖنۍ تہِ نہٕ، یا ہسبنڈس سۭتۍ اوس تھوڑا کرٛول، مطلب، یُس تھوڑا ظٲلِم ٹایپ اوس، کہِ سُہ اوس أمِس مار دِوان۔ تہٕ گوٚو أمِس بٔچی منٛز تہِ ہٮ۪کن کینٛہہ ذہنی تناو یِتھ یا ذہنی پریشٲنی یِتھ، ییٚمہِ خٲطرٕ أمِس ضروٗری سپورٹ چھُ کٲنٛسہِ ہُنٛد ضوٚرَتھ، یُس أمِس بوزِ، یِم أمۍ سٕنٛز اِموشنز آسن، یِم أمۍ سٕنٛدۍ جذبات آسن، یہِ کیٛاہ چھےٚ فیٖل کران، یہِ کرِ سُہ کٲنٛسہِ سۭتۍ سُہ چیٖز شیئر۔ گوٚو أمِس وَنو نہٕ أسۍ پاگل کینٛہہ۔ اگر یہِ کانٛہہ کوٗر چھےٚ، یہِ چھےٚ PG کٔرِتھ، أمۍ چھُ PhD کوٚرمُت، یہِ چھےٚ جاب کران، یا کانٛہہ تہِ، کانٛہہ اِلِٹریٹ چھےٚ، ییٚمۍ نہٕ ٹوٹل پوٚرمُت چھُ کِہیٖنۍ، مگر گرٕچ کٲم کار چھےٚ کران، پننٮ۪ن بچن چھےٚ واتان، أمِس آیہِ اِن لازن منٛز، وٲرۍوِس منٛز آیہِ أمِس کانٛہہ پرابلم، تہٕ أمِس مِلے اَمہِ خٲطرٕ کٲنٛسہِ ہٕنٛز ہیلپٕچ ضوٚرَتھ چھےٚ أمِس نِنۍ، أسۍ وَنو نہٕ کینٛہہ، یہِ چھِ پاگل۔ گوٚو أمۍ سٕنٛز قوت یۄس وٕنکیٚس چھےٚ، یُس أمِس یہِ ٹارچر چھُ گژھان، یُس أمِس یہِ ابیوٗز چھُ گژھان، اَمہِ کہِ وجہ سۭتۍ کیٛاہ گوٚو، أمۍ سٕنٛدِس ذہنَس پٮ۪ٹھ آو اکھ چوٹ۔ یہِ گٔے اِموشنلی واریاہ ڈِسٹرب، ییٚمہِ کہِ وجہ سۭتۍ أمِس کیٛاہ أکِس کاوسلر سٕنٛز ضوٚرَتھ چھےٚ، یُس أمِس سمجھِ، یُس أمِس باقٕے وَتھ تہِ ہایہِ، یُس أمِس کوچ کَرِ، یُس أمِس اَصٕل پٲٹھۍ کاوسلِنگ کَرِ کہِ ژٕ کِتھ پٲٹھۍ پَکَکھ پنٛنِس وٲرۍوِس منٛز۔ اگرے تِمن چھِ پرابلم، أسۍ کَرو کوٗشِش کہِ تِم کَرَکھ أسۍ ماٹِویٹ کاوسلِنگ منٛز یِنہٕ خٲطرٕ کہِ اکھ گرٕ کِتھ پٲٹھۍ روزِ ٹھیٖک۔ کاوسلِنگ منٛز چھِ أسۍ مین یِہے کوٗشِش کران کہِ أسۍ ہیٚچھناوو أمِس کلاینٹس کہِ ڈِفرنٹ ویز کِتھ پٲٹھۍ چھےٚ کہِ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ پَنٕنۍ زندگی سَوٲرِتھ، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ اَصٕل پٲٹھۍ پَنٕنۍ زندگی گُزٲرِتھ۔ یا بیٚیہِ چھِ أمِس أسۍ ٹرین کران کہِ اگر فیوٗچرَس منٛز ژےٚ کینٛہہ پرابلم یی، تِتھۍ سکِلز چھِ أمِس دِوان کہِ اگر ژےٚ کینٛہہ پرابلم یی، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ یِمن پرابلمن سۭتۍ پانے لٔڑِتھ، وِدآوُٹ کہِ کٲنٛسہِ ہٕنٛز ہیلپ ہٮ۪کَکھ نہٕ ژٕ نِتھ کِہیٖنۍ تہِ نہٕ۔ بیٚیہِ چھُ بیٛاکھ اَتھ منٛز چیٖز گژھان، أسۍ حظ چھِ یِمن واریاہ ٹیکنیٖکس ہیٚچھناوان، یَتھ أسۍ وَنان چھِ زَن رِلیکزیشن ٹیکنیٖکس، یِتھ کٔنۍ مےٚ گۄڈٕنیتھ تہِ ووٚن کہِ پریزنٹس منٛز کِتھ کٔنۍ یِن یِم، کیازکہِ یِہنٛز یِم پریشٲنی چھِ آسان، یِہنٛدۍ یِم خیالات چھِ آسان، یِم چھِ ہمیشہِ آسان یا یہِ گُزریومُت وقت آسہِ تَتھ مُتعلِق، یا یُس یِمن ٹراما یَتھ أسۍ زخم چھِ وَنان، تَتھ مُتعلِق چھِ واریاہ یِہنٛدۍ خیالات آسان۔ تہٕ أسۍ چھِ یِمن ہیٚچھناوان کہِ تُہۍ کِتھ پٲٹھۍ روٗزِو پریزنٹس منٛز، یا اگر یِہنٛز ڈے ٹُو ڈے ایکٹِوِٹیٖز چھےٚ، یِتھ کٔنۍ أسۍ وَنان روزمرہ یِہنٛز کٲم چھےٚ، چاہے یِم بَچہِ چھِ سکوٗل ترٛاوٕنۍ، چاہے آفِس چھِ گژھُن، چاہے گَرٕچ کٲم چھِ کَرٕنۍ، اگر اَتھ منٛز کینٛہہ تبدیٖلی آیہِ، یہِ چھَنہٕ اَصٕل پٲٹھۍ ہٮ۪کان یِم چیٖز کٔرِتھ کِہیٖنۍ نہٕ، تہٕ تیٚلہِ چھےٚ أمِس ہیلپہِ ہِنٛز ضوٚرَتھ آسان اَتٮ۪تھ۔ گوٚو أمِس افرادَس وَنو نہٕ أسۍ پاگل کِہیٖنۍ تہِ نہٕ۔ پاگل چھُ اَکھ ٹوٹل ڈِفرنٹ وٲڈ۔ پاگل وَنو أسۍ تٔمِس، یِتھ کٔنۍ زَن تۄہہِ ووٚنوُ کہِ کٲنٛسہِ واتنایہِ نۄقصان، وِدآوُٹ کانٛہہ ریٖزن آسہِ نہٕ کِہیٖنۍ نہٕ، وَتہِ چھِ پَکان تہٕ کٔنۍ لگٲوٕن، وَتہِ چھِ پَکان یا ابیوٗز کوٚرُن۔ گوٚو ہُمِس تہٕ ییٚمِس منٛز چھےٚ واریاہ ڈِفرنس، کیازکہِ ہُہ چھُ پَنٕنۍ کٲم کار کران، پننٮ۪ن بَچن پالان، پَنُن گرٕ سنبھالان، ہُہ چھُ بالکل سڑکن پٮ۪ٹھ نَژان۔ تٔمِس چھَنہٕ پَے کینٛہہ مےٚ کیٛاہ چھُ لٲگِتھ، تٔمِس چھَنہٕ پننہِ ہایجیٖنٕچ پَے۔ گوٚو یِم چھِ واریاہ ڈِفرنٹ، ٹوٗ ڈِفرنٹ ٹٔرمٕز زٕ۔ تہٕ مےٚ چھُ باسان کہِ لُکن پَزِ اَتھ مُتعلِق سونٛچُن، کیازکہِ یِتھ کٔنۍ مےٚ گۄڈٕنیتھ تہِ ووٚن، یہِ ہیٚکہِ کٲنٛسہِ تہِ سۭتۍ ذہنی دباو، ذہنی پریشٲنی، یہِ ہیٚکہِ کٲنٛسہِ تہِ اِنسانَس کُنہِ تہِ وِزِ گٔژھِتھ۔ اِنسان چھُنہٕ پَنُن ٹایم آمُت وٕچھِتھ کینٛہہ کہِ مےٚ کوٗتاہ ٹایم چھُ وٕنہِ، کَمہِ وِزِ کۄس پریشٲنی یی مےٚ۔ تہٕ اَسہِ پَزِ سارنٕے اَتھ کُن برٛونٛہہ کُن یُن کہِ یُس یہِ سٹِگما چھُ، یُس یہِ اَکھ داغ چھُ اَسہِ سوسایٹی منٛز تھوٚومُت، یہِ پَزِ اَسہِ ختم کَرُن۔ بِلکُل، شُکریہ تۄہہِ، کۭژاہ رٕژ کَتھ ؤنوٕ تۄہہِ یہِ، کُلسُم، تہٕ لُکَن منٛز یُس یہِ غلط اَکھ احساس چھُ، اَکھ غلط خیال چھُ کہِ کاوسلِنگ گژھِ سُے نفر ییٚمِس انتہٲیی زیادٕ دٮ۪مٲغی پریشٲنی، نہ، دٮ۪مٲغی تکلیٖف آسہِ۔ تہٕ واریاہَس حدس تام چھُ حظ اَسہِ تہِ پننِس فیٖلڈَس منٛز وٕچھمُت کہِ یِمَن لُکَن انتہٲیی زیادٕ ذہنی اَکھ، یہِ حظ یہِ ڈِزیٖز یا ذہنی اَکھ تکلیٖف چھُ آسان، اکثر چھِنہٕ أسۍ تِمَن کاوسلِنگ منٛز سوزان۔ کیازکہِ کاوسلِنگ خٲطرٕ گژھِ حظ أکِس اِنسان سُنٛد سوچ بوج آسُن برابر۔ سُہ گژھِ آسُن تیُتھ اِنسان کہِ یُس تُہٕنٛز کَتھ ہیٚکہِ سَمجِتھ، پَنٕنۍ کَتھ ہیٚکہِ ؤنِتھ، تہٕ بیٚیہِ یِم تہِ تُہۍ تٔمِس ٹِپس دِیِو، سُہ ہیٚکہِ تِم لاگوٗ کٔرِتھ۔ یِمَن اِنسانَن واریاہ زیادٕ سیٖریَس ذہنی تکلیٖف چھُ آسان حظ، تِمَن منٛز چھَنہٕ یہِ قوت آسان کہِ تِم ہٮ۪کَن تُہُنٛد ٹِپس، یہِ حظ یِم استعمال کٔرِتھ روزمرہ کٮ۪ن، یوٗ نو، زندگی منٛز۔ تہٕ تِمن لُکن ہٕنٛدِ خٲطرٕ چھَنہٕ اکثر کاونسلنگ کٲم کران حظ کینٛہہ، تِمن چھِ أسۍ بالکل دوا دِوان، تِمن چھِ انجیکشن یِوان دِنہٕ۔ مگر تُہۍ چھِ وَنان تہٕ أسۍ تہِ چھِ یہِ مانان حظ کہِ کاونسلنگ حظ چھِ تِہنٛدِ خٲطرٕ یِمن کہِ یِم ذہنی دباو چھِ، پریشٲنی چھِ، فِکرِ چھِ، تیٖژاہ زیادٕ فِکرِ چھِ کہِ اَمہِ سۭتۍ چھُ یِہُنٛد خۄش روزُن حظ گوٚمُت مُشکِل۔ تہٕ چوٗنٛکہِ ہر کانٛہہ اِنسان چھُ زِندگی منٛز خوشی ژھانٛڈان، دَپان چھِ أسۍ روزہو خۄش، مگر ییٚلہِ تِمن یِم تکلیٖف آسن، زیادٕ سٹرٛٮ۪س آسہِ، چاہے نوکری کہِ ذٔریعہٕ، یِتھ کٔنۍ تۄہہِ ووٚنوٕ حظ، تِمن زنانن، خۄدا رٔچھِنۍ، یِم تِمن گرن منٛز چھِ ییٚتہِ تِمن ذہنی تکلیٖف چھِ یِوان دِنہٕ، بُرٕ کتھٕ چھِ یِوان دِنہٕ، مار چھُ یِوان دِنہٕ، تِمن زنانن ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ کوٗتاہ بُرٕ اثر چھُ پٮ۪وان حظ، یہِ چھِ اَسہِ سارنٕے پَے، سارنٕے چھِ اَسہِ پَے۔ تہٕ تُہنٛدِ کاونسلنگ سۭتۍ، تۄہہِ سۭتۍ، چوٗنٛکہِ تُہۍ چھِو حظ خاص، تۄہہِ چھِ یِوان ٹریننگ دِنہٕ، تۄہہِ سۭتۍ کتھ کرنہٕ سۭتۍ کوٗتاہ بار لۄژِ تِمن، تہٕ تِم کِتھ کٔنۍ ہٮ۪کن حظ پنٕنۍ زندگی خۄش گُزٲرِتھ، خۄش پٲٹھۍ روٗزِتھ، تہٕ اَمہِ خٲطرٕ چھِ حظ کاونسلنگ۔ کُلسُم، تۄہہِ کٔروٕ کتھ، تۄہہِ ووٚنوٕ حظ تھوڑا سا یہِ کوچِنگ کٔروٕ تۄہہِ کتھ حظ۔ مےٚ چھِ پَے ییٚتہِ کٮ۪ن مُلکن منٛز چھِ حظ أسۍ، اکھ چھِ آسان کاونسلنگ تہٕ بیٚیہِ چھِ آسان حظ کوچِنگ۔ تہٕ کینٛہہ لُکھ چھِ کاونسلنگ پسنٛد کران، یِمن کہِ زیادٕ پہن پریشٲنی آسہِ، تہٕ کینٛہہ لُکھ چھِ حظ آسان یِمن تھوڑا بہت گایڈنس چھِ آسان ضوٚرتھ، چاہے رِشتن منٛز آسٮ۪کھ یا نوکری منٛز آسٮ۪کھ، تہٕ تتھ چھِ حظ أسۍ وَنان کوچِنگ۔ تہٕ یہِ ؤنۍتو تُہۍ سانٮ۪ن ناظریٖنن، باسان کٔشیٖرِ منٛز چھُنہٕ اَمیُک تیوٗتاہ آیڈیا کوچِنگ ہُنٛد حظ، تہٕ تھوڑا بہت ؤنۍتو اَسہِ، چوٗنٛکہِ مےٚ چھِ پَے حظ تُہۍ چھِو کوٗشِش کران کٔشیٖرِ منٛز اکھ کاونسلنگ تہٕ کوچِنگ سینٹر بناونس۔ تہٕ کوٗشِش کران تۄہہِ تتھ مدد کرنس، انشاءاللہ بنہِ سُہ حظ۔ تتھ خٲطرٕ چھِ اَسہِ پانٛژھ شےٚ کاونسلر تیار، یِم کہِ کاونسلنگ تہِ ہٮ۪کن کٔرِتھ، کوچِنگ تہِ ہٮ۪کن کٔرِتھ۔ تہٕ تھوڑا سا ؤنۍتو اَسہِ ناظریٖنن کہِ یہِ حظ یِمن منٛز کیٛاہ فرق چھِ، تہٕ کٔمِس پزِ کاونسلنگ نِش تۄہہِ نِش یُن، تہٕ کُس ہیٚکہِ تۄہہِ نِش یِتھ کوچِنگ خٲطرٕ؟ کاونسلنگ منٛز یِتھ کٔنۍ مےٚ ووٚن کہِ ییٚمِس ذہنی دباو یا پریشٲنی آسہِ، چاہے سُہ پاسٹس رِلیٹڈ آسہِ، چاہے سُہ تٔمِس وۄنۍ یِنہٕ والہِ زندگی مُتعلق آسہِ، تہٕ تِمن چھِ أسۍ کاونسلنگ کران، یَتھ منٛز أسۍ ڈایگنوز چھِ کران ڈِفرنٹ پرابلمز لایک ڈِپریشن چھُ، اینزایٹی چھُ، PTSD، یَتھ أسۍ ٹراما چھِ وَنان۔ اگرے یہِ کانٛہہ چیٖز چھُ، تَتھ منٛز چھِ أسۍ ڈایگنوز کران، بیٚیہِ چھُ سُہ لانگ ٹٔرم واریاہ چلان، یَتھ منٛز نہٕ پَے چھِ آسان کینٛہہ اَتھ پرابلم سالو کرنَس منٛز کوٗتاہ ٹایم لَگہِ أمِس۔ تہٕ یہِ گوٚو، یہِ چھِ کاونسلنگ أسۍ خٲلی تِمنٕے یوت لُکَن سۭتۍ کران، یِمَن کینٛہہ سایکولجِکل اِشوٗز آسَن یا مینٹل ہیٚلتھ کینٛہہ اِشوٗز آسَن۔ مگر یُس کوچِنگ چھِ، کوچِنگ چھِ آسان، یُس أسۍ پرٛیزنٹَس پٮ۪ٹھ چھِ کران فوکس۔ لایک کہِ کٲنٛسہِ چھُ فار ایٚگزامپٕل ایٚجوکیشنَس منٛز کوچِنگ ضوٚرَتھ، کانٛہہ بَچہِ چھُ، سُہ چھُ واریاہ کَنفیوٗز کہِ بہٕ کَتھ سبجَکٹَس منٛز گژھٕ، میون فیوٗچر کیٛاہ آسہِ۔ تہٕ أسۍ چھِ کوٗشِش کران کہِ أسۍ کَرو أمِس ہیٚلپ، کہِ أسۍ بَناوو کینٛہہ گول یَتھ پٮ۪ٹھ أسۍ وٕچھو کہِ کِتھ پٲٹھۍ ہیٚکہِ پَنُن یہِ گول ایٚچیٖو کٔرِتھ، سُہ کِتھ پٲٹھۍ ہیٚکہِ ایٚکشَن تَتھ پٮ۪ٹھ نِتھ، کیٛاہ کیٛاہ گولٕز بَناووس، کَم کَم ویز چھےٚ، کِتھ پٲٹھۍ ہیٚکہِ سُہ اور تام وٲتِتھ، یا بِزنِسَس منٛز چھےٚ کٲنٛسہِ کینٛہہ پرابلم، یا رِلیشَن شِپَس منٛز چھےٚ کینٛہہ پرابلم، تَتھ پٮ۪ٹھ چھِ خٲلی أسۍ فوکس کران پرٛیزنٹَس منٛز کہِ کِتھ پٲٹھۍ ہیٚکہِ پَنُن یُس گول چھُ، کِتھ پٲٹھۍ ہیٚکہِ ایٚچیٖو کٔرِتھ، کِتھ کٔنۍ گژھِ سَکسَسفُل پننہِ یُس تہِ تٔمِس ڈرٛیٖم آسہِ یا یُس تہِ تٔمِس گول آسہِ، کہِ تَتھ منٛز کِتھ پٲٹھۍ گژھِ سَکسَسفُل۔ تَتھ منٛز چھُنہٕ بیٚیہِ کوچِنگ منٛز کانٛہہ تہِ ڈایگنوز گژھان۔ مگر کُنہِ وِزِ اگر اَسہِ باسہِ کہِ کانٛہہ کٕلاینٹ چھُ تیُتھ یا کانٛہہ ییٚمِس أسۍ کوچی تہِ چھِ وَنان، سُہ چھُ تیُتھ ییٚمِس کینٛہہ اینزایٹی یا کانٛہہ تہِ ڈِپریشن چھُ یا کانٛہہ تہِ مینٹل ہیٚلتھ اِشوٗ چھُ یا اینزایٹی چھِ تٔمِس واریاہ زیادٕ ہاے، تَمہِ وِزِ چھِ تٔمِس کوچِنگ سۭتۍ سۭتۍ کاونسلنگ تہِ واریاہ ضوٚرَتھ۔ یا یِتھ کٔنۍ أسۍ وَنو کہِ میرِٹل چھِ کینٛہہ، میرِٹل اِشوٗز چھِ آسان، ہسبنٛڈ وایفَس منٛز چھِ کینٛہہ پرابلم، تہٕ أسۍ ہٮ۪کو تِمن تہِ کوچِنگ کٔرِتھ کہِ تِم کِتھ پٲٹھۍ ہٮ۪کن پَنٕنۍ یُس لایف چھےٚ، تِم کِتھ پٲٹھۍ ہٮ۪کن سُہ بیٹر طریٖقَس منٛز چلٲوِتھ، کِتھ پٲٹھۍ ہٮ۪کن تِم کٔمنِکیٹ اَکھ سۭتۍ کٔرِتھ۔ کوچِنگ منٛز چھِ تِم چیٖز تہِ یِوان، زیادٕ چھِ اَتھ پٮ۪ٹھ یِمنٕے چیٖزَن پٮ۪ٹھ فوکس گژھان کہِ کاونسلنگ منٛز چھُ ڈایگنوز گژھان، تَتھ منٛز چھُ ٹایم واریاہ لَگان، کیٛازِکہِ تَتھ منٛز چھُ اَسہِ پراپر ٹریٖٹمنٹ پلان آسان اَسہِ بَنومُت، ٹریٖٹمنٹ گول آسان بَنومُت کہِ یَتھ منٛز واریاہ ٹایم چھُ لَگان۔ مگر کوچِنگ منٛز چھِ أسۍ کانٛہہ پٔٹِکیوٗلَر کانٛہہ اِشوٗ تُلان، زَن یُس اِنسانَس کَرَنٹ کینٛہہ پرابلم آسہِ، یُس پاسٹ اِشوٗز آسان نہٕ کینٛہہ، یَتھ منٛز سُہ کینٛہہ چیٖز چھُ ہٮ۪کان أچیٖو کٔرِتھ اَصلہٕ خٲطرٕ۔ تہٕ یہِ چھُ ڈِفرَنس کوچِنگ تہٕ کاونسلنگ منٛز۔ تہٕ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ وٕنکیٚس کٔشیٖرِ منٛز چھُنہٕ تیوٗتاہ وٕنہِ اَتھ مُتعلِق اَویرنیس کینٛہہ یا لُکَن چھَنہٕ پَے کینٛہہ کوچِنگ کیٛاہ چھےٚ۔ تہٕ بہٕ چھَس چاہان ییٚتٮ۪تھ یہِ وَنُن کہِ کاونسلنگ تہٕ کوچِنگ چھےٚ ٹوٹلی ڈِفرَنٹ اَکھ أکِس نِش۔ اَتھ منٛز چھُنہٕ کانٛہہ تہِ، ییٚمِس ذہنی دباو آسہِ یا ذہنی پریشٲنی آسہِ یا کانٛہہ تہِ اِشوٗ آسہِ، یہِ چھِ أکِس نارمل اِنسانَس خٲطرٕ تہِ۔ ٹھیٖک چھا، یِتھ کٔنۍ مےٚ بَچَن ہٕنٛز ایٚگزامپٕل دِژ، ہسبنٛڈ وایف ہٕنٛز ایٚگزامپٕل دِژ، یا تۄہہِ آسیو وٕچھمُت کہِ نیٚبرِمٮ۪ن مُلکَن منٛز چھِ گۄڈٕنٮ۪تھ خانٛدرٕ برونٛٹھ اَکھ کاوسلِنٛگ سیشن گژھان تِمَن، کوچِنٛگ سیشن گژھان۔ تہٕ ییٚتہِ تہِ ہٮ۪کو تِتھ پٲٹھۍ أسۍ اَکھ چیٖز سٹارٹ کٔرِتھ، یَتھ منٛز یِمَن ہر کٲنٛسہِ اِنڈِوِجوَلَس چھُ پَنُن پَنُن کوچ روزان۔ بَڑٕ بہتریٖن ووٚنوٕ تۄہہِ۔ تہٕ مےٚ چھُ بَڑٕ خوشی گژھان حظ کہِ کٔشیٖرِ منٛز گژھِ یہِ کوچِنٛگ ہُنٛد کانسیپٹ، کیٛازِکہِ یِمَن مُلکَن منٛز چھُ حظ واریاہ زیادٕ یہِ کوچِنٛگ ہُنٛد کانسیپٹ۔ تہٕ اَتھ منٛز چھُنہٕ یہِ، یَتھ تُہۍ وَنان چھِو سٹِگما، ہَتَکھ تہِ چھُنہٕ گژھان ییٚتہِ لُکَن، بلکہِ بَڑٕ فخرَن چھِ وَنان حظ کہِ اَسہِ حظ چھُ کوچ۔ ییٚتہِ چھِ حظ کوچ واریاہ زیادٕ یِمَن فیٖس تہِ رَٹان۔ تہٕ یِتھ کٔنۍ تۄہہِ ووٚنوٕ، کٲنٛسہِ آسہِ میرِٹل کینٛہہ، دۄن بٲژَن چھِ پانہٕ ؤنۍ، چھِنہٕ تِمَن برابری یِوان، تِمَن چھِنہٕ آسان کاوسلِنٛگ ہٕنٛز ضروٗرت کینٛہہ، البتہ کانٛہہ کوچ تیُتھ یُس نہٕ یِہُنٛد عیال آسہِ، یُس نہٕ یِہُنٛد مول یا بیٚنہِ بوے آسہِ، کانٛہہ تیُتھ اَکھ نفر ییٚمِس أسۍ وَنان چھِ حظ نیوٗٹرل۔ نیوٗٹرل یعنی کہِ اَکھ پروفیشنل آسہِ یُس کہِ یِمَن مدد ہیٚکہِ کٔرِتھ کہِ بایا کِتھ کٔنۍ ہیٚکِو تُہۍ اَکھ أکِس سۭتۍ کَتھِ کہِ ذٔریعہٕ مسلہٕ حل کٔرِتھ، تاکہِ تُہۍ روٗزِو اَکھ خۄشحال کپل، اَکھ خۄشحال بٲژ روٗزِو پانہٕ ؤنۍ۔ تہٕ یہِ چھُ حظ بَڑٕ بہتریٖن کانسیپٹ، تہٕ بہٕ چھَس بَڑٕ پیاران بے صبری سان کہِ کر یِن اَسہِ کٔشیٖرِ منٛز کینٛہہ یِتھۍ کوچ یِم کہِ لُکَن ہٮ۪کہٕ تھوڑا گایڈنس کٔرِتھ۔ کُلسُم، ییٚتٮ۪ن ؤنۍتو حظ مےٚ اَکھ چیٖز، کیٛازِکہِ اکثر چھِ کینٛہہ لُکھ مےٚ کٔشیٖرِ پٮ۪ٹھ فون کران، تہٕ ییٚلہِ بہٕ تِمن چھَس حظ تھوڑا سا وَنان کہِ بایا کاوسلرس نِش گٔژھِو یا اگر کوچ چھُ تٔمِس نِش گٔژھِو، تِم چھِ مےٚ اکثر حظ کُنہِ ساتہٕ اورٕ وَنان، نہ حظ، بہٕ حظ چھَس بیٚنہِ سۭتۍ کَتھ کران، یا مےٚ حظ چھِ موج، بہٕ حظ چھَس تٔمِس سۭتۍ کَتھ کران، مےٚ حظ چھِ سۄے سپورٹ دِوان، مےٚ کَتھ چھِ کاوسلر تہٕ کوچٕچ ضوٚرَتھ؟ تھوڑا سا ؤنۍتو سانٮ۪ن ناظریٖنَن، فرق کیٛاہ چھِ أکِس ویٚسہِ، ماجہِ یا ماسہِ، پیٚچنہِ سۭتۍ کَتھ کَرٕنۍ بَنِسبَت کہِ أکِس کاوسلر یا کوچَس سۭتۍ کَتھ کَرٕنۍ؟ یہِ ؤنۍتو اَسہِ تھوڑا سا۔ یِتھ کٔنۍ تۄہہِ نجمہٕ باجی یِم کَتھٕ ؤنِو کہِ مےٚ چھِ یِم واریاہ یِتھ پٲٹھۍ وٕچھمٕژ کہِ نہ، مےٚ کیٛازِ چھِ کاوسلر سٕنٛز ضوٚرَتھ، مےٚ کیٛازِ چھِ کٲنٛسہِ کوچ سٕنٛز ضوٚرَتھ، کیٛازِکہِ بہٕ چھَس پنٛنہِ مَدرِ سۭتۍ شیئر کَران یا پنٛنہِ سِسٹَر سۭتۍ چھَس بہٕ شیئر کَران۔ مگر ییٚتٮ۪تھ چاہٕ بہٕ وَنُن کہِ یُس کاوسلِنٛگ، یُس یہِ کاوسلر چھُ آسان یا یُس یہِ کوچ چھُ آسان، یہِ چھُنہٕ آسان نارمل کَتھ باتھ کینٛہہ، یِتھ کٔنۍ اَسہِ باسان چھُ أسۍ گژھو تور، وۄنۍ کَرٕ بہٕ کَتھ تہٕ یِہوٚے کَتھ کَرٕ بہٕ پنٛنہِ ماجہِ سۭتۍ تہٕ سۄ دی مےٚ صلاح مشوَرٕ۔ یہِ چھُنہٕ صلاح مشوَرٕ بِلکُل تہِ آسان کِہیٖنۍ نہٕ۔ أسۍ چھِ اَتھ چیٖزَس منٛز آمٕتۍ، اَسہِ چھِ آسان پراپر اَکھ ٹرینِنٛگ تہٕ بیٚیہِ چھِ سٲرٕے تھیرَپِٹِک آسان۔ یُس تہِ کَتھ چھِ گژھان، یہِ چھِ سٲرٕے ڈِزاینڈ کَتھ آسان کہِ کَمہِ وِزِ کُس چیٖز، کۄس تھیرَپی چھِ مےٚ یوٗز کَرٕنۍ۔ یہِ چھُنہٕ نارمل کَتھ باتھ آسان کِہیٖنۍ تہِ نہٕ۔ بیٚیہِ چھِنہٕ اَتھ منٛز أسۍ مشوَرٕ دِوان کِہیٖنۍ، اَتھ منٛز چھِنہٕ کانٛہہ تہِ ایڈوایس یِوان۔ اَتھ منٛز چھِ، یِتھ کٔنۍ مےٚ گۄڈٕنٮ۪تھ تہِ ووٚن، أسۍ چھِ نفر یُس تہِ، چاہے سُہ میل آسہِ، فیٖمیل آسہِ، أسۍ چھِ کیپیبل کران، أسۍ چھِ تٔمِس تِم سِکِل دِوان کہِ سُہ سمجھِ پانے کہِ میانہِ خٲطرٕ کیٛاہ چھُ ٹھیٖک۔ تٔمِس منٛز چھِ تِم سِکِل یِوان دِنہٕ۔ بیٚیہِ چھُنہٕ سُہ مطلب شارٹ ٹٔرم، یہِ چھُنہٕ کینٛہہ کہِ چلو وٕنکیٚس دیُت مےٚ أمِس صلاح، یہِ چلیا نہ چلیا۔ أسۍ چھِ تِمن پراپر اَمہِ خٲطرٕ تیار کران کہِ فیوٗچرس منٛز تہِ اگر چانہِ زندگی منٛز کانٛہہ پرابلم آیہِ، ژٕ ہٮ۪ککھ اَتھ سۭتۍ پانے لٔڑِتھ۔ گوٚو یہِ چھُنہٕ خٲلی یِتھ أسۍ وَنان چھِ کہِ کَتھ باتھا کوٚر، مےٚ نیوٗ أمِس نِش مشوَرٕ، وۄنۍ کر ژٕ یِتھ پٲٹھۍ، وۄنۍ کر ژٕ ہُتھ پٲٹھۍ، کہِ تَتھ منٛز تہِ چھُنہٕ کانٛہہ أمِس گیرنٹی یا کینٛہہ کہِ اَمہِ پَتہٕ کیٛاہ گژھِ۔ نو ڈاوُٹ، کٲنٛسہِ سۭتۍ کَتھ کرنہٕ سۭتۍ، چاہے تُہۍ ماجہِ سۭتۍ چھِو کَتھ کران، بیٚنہِ سۭتۍ چھِو کَتھ کران، تُہۍ چھِو پَنٕنۍ چیٖز شیئر کران، تُہنٛدٮ۪ن یِمن اِموشنز، یِم تہِ تۄہہِ جذبات چھِو آسان، تِمن چھِ اکھ وینٹ آوُٹ مِلان۔ مگر تیوٗتاہ ہیلپ ہیٚکن نہٕ تِم کٔرِتھ کینٛہہ، یوٗتاہ اکھ کاوسلر چھُ ہیلپ کران۔ بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس اَتھ کاوسلِنٛگ منٛز تہٕ کوچِنٛگ منٛز یُس گژھان چھُ، اَتھ منٛز چھِ رازدارانہ، یُس تہِ تُہۍ کَتھ کٔرِو، سُہ چھُ روزان رازدارانہ، یَتھ أسۍ کانفِڈٮ۪نشَلِٹی تہِ چھِ وَنان تہٕ یَتھ أسۍ کٲشِر پٲٹھۍ رازدارانہ تہِ چھِ وَنان کہِ یہِ تہِ تُہۍ شیئر کٔرِو۔ پننہِ ماجہِ سۭتۍ ہیٚکِو نہٕ تُہۍ ہر سُہ کَتھ شیئر کٔرِتھ کینٛہہ، کیٛازِکہِ ہمیشہِ چھُ باسان کہِ میٛٲنۍ موج کیٛاہ سونٛچہِ مےٚ مُتعلِق، اگرے تیُتھ کانٛہہ چیٖز آسہِ، یا أمۍ سُنٛد موٗڈ گژھِ واریاہ خراب، أمۍ سٕنٛدۍ پَنٕنۍ اِموشن گژھن اِفیکٹ۔ تہٕ یہِ چھُ آسان ساروی کھۄتہٕ بوٚڑ چیٖز کہِ کانفِڈٮ۪نشَل چھُ ہر کانٛہہ چیٖز روزان، تہٕ تٔتھۍ مُتعلِق چھُ اکھ ٹریٖٹمنٹ پلان بَنان، یَتھ منٛز أسۍ کوٗشِش چھِ کران کہِ أسۍ کرو أمِس افرادَس مدد۔ شُکریہ، یہِ کوٚروٕ تۄہہِ بَڑٕ اَصٕل ووٚنوٕ تۄہہِ حظ تۄہہِ سانٮ۪ن ناظریٖنَن کہِ أکِس ماجہِ بیٚنہِ کَتھ کَرٕنۍ چھُ بِلکُل اَکھ الگ، تَمہِ سۭتۍ گژھِ تۄہہِ تھوڑا سا لۄژَر، مگر یُس بِذٲتی پریشٲنی آسہِ، سُہ ہیٚکہِ نہٕ حل گٔژھِتھ کینٛہہ، نہ ہٮ۪کَن تۄہہِ تِم ٹوٗل دِتھ یا تِم طریٖقہٕ ہیٚچھنٲوِتھ، ییٚمہِ سۭتۍ کہِ برٛونٛہہ یِمَن پریشٲنیَن ہُنٛد حل ہیٚکِو پانَے ژھٲنٛڈِتھ۔ مطلب چھُ حظ کہِ یہِ گٔے یِژھ ہِش کَتھا کہِ اگر اَسہِ مکان آسہِ بَناوُن، یہِ ہٮ۪کو نہٕ أسۍ پانہٕ بَنٲوِتھ کینٛہہ، نہ ہیٚکہِ اَسہِ بوے یا بیٚنہِ مدد کٔرِتھ، دَپہِ نہ حظ یِم کَرَن مےٚ مدد۔ مکان بَناونہٕ خٲطرٕ چھُ چھان تہٕ بٕژلٕچ ضوٚرَتھ آسان۔ بِلکُل۔ ییٚلہِ أسۍ یہِ ذہن چھُ، یہِ ذہن یُس چھُ، یہِ ذہنٕچ یِم مسلہٕ چھِ، مسٲیِل چھِ، ذہنٕچ کینٛہہ پریشٲنی چھِ، کینٛہہ مُشکِلات چھِ، اَتھ ہیٚکہِ تۄہہِ اَکھ کاوُنسلر یا اَکھ کوچی گایڈنس تہِ دِتھ۔ بیٚیہِ گایڈنسٕے یٲژ نہٕ، بلکہِ تۄہہِ منٛز یِم اللہ تعالیٰ ہن یِم قوت چھِ تھایمَژ، یِم کہِ ژوٗرِ چھِ، یِم اَسہِ چھُپٲوِتھ چھِ، کیٛازِکہِ أسۍ چھِ ہر پننہِ وُمرِ ہٕنٛز پننِس ماجہِ پٮ۪ٹھ روٗدمٕتۍ ڈِپٮ۪نڈنٹ یا بیٚنہِ پٮ۪ٹھ روٗدمٕتۍ ڈِپٮ۪نڈنٹ، تہٕ یِم اَسہِ پانَس منٛز یِم قوت چھِ، یِم چھِ چھُپیمژٕ، یِم چھِنہٕ اَسہِ پرزٕنامژ کِہیٖنۍ۔ تہٕ یہِ کاوُنسلر تہٕ یہِ کوچ چھُ تۄہہِ مدد کران حظ تِم قوت، پننہِ أنٛدرِم قوت ژھانٛڈنَس تہٕ پتہٕ تِم استعمال کرنَس، تہٕ تَمہِ سۭتۍ ہیٚکِو تُہۍ اِمیجِن کٔرِتھ، ہیٚکِو تُہۍ سوٗنٛچِتھ کہِ تُہۍ کوٗتاہ ماشاء اللہ کیپیبل، تُہۍ کوٗتاہ سٹرانگ بٔنِو، ایز اے اِنسان، ایز اے زنانہٕ، ایز اے مرد۔ تہٕ بَڑٕ حظ شُکریہ، تۄہہِ کوٚروٕ یہِ حظ یہِ کانسیپٹ دوٗر۔ کُلسُم، یہِ ؤنۍ تو مےٚ حظ، چوٗنٛکہِ أسۍ چھِ کاوُنسلر، تُہۍ تہِ چھِو کاوُنسلر، بہٕ تہِ چھَس کاوُنسلِنگ منٛز، سایکایٹری منٛز، مگر وقتہٕ کار چھِ أسۍ تہِ اِنسان، اَسہِ تہِ ہیٚکہِ پننٮ۪ن خاوندن سۭتۍ کُنہِ ساتہٕ ہیوٚر بۄن گٔژھِتھ، پننہِ یہِ حظ یہِ کینٛہہ جسمُک تکلیٖف ہیٚکہِ خۄدا رٔچھِنۍ گٔژھِتھ، ہیوٚر بۄن ہیٚکہِ گٔژھِتھ حظ۔ مےٚ چھِ پَے حظ، بہٕ وَنہٕ تۄہہِ کہِ ایٖوٕن ایز اے سایکایٹرسٹ چھُ حظ مےٚ پننہِ زندگی منٛز کُنہِ ساتہٕ أکِس کاوُنسلر سٕنٛز مدد پیٚمٕژ کَرٕنۍ۔ مےٚ چھُ یاد حظ، ییٚلہِ بہٕ یَتھ مُلکَس منٛز ٲسٕس، میون ڈیڈی گُزریو، مےٚ ہیوٚک نہٕ تَمہِ ساتہٕ گٔژھِتھ تِہنٛدِس یہِ حظ یہِ گُزرنَس پٮ۪ٹھ۔ تہٕ تَمہِ سۭتۍ ہیٚژٕن مےٚ پانَس منٛز تھوڑا بہت کوٚر مےٚ نوٹ حظ، گھبراہٹ ہیٚژٕن گژھٕنۍ۔ بیٚیہِ یِمَن مُلکَن منٛز چھُ حظ ییٚتہِ کَتھِ خٲطرٕ تہِ چھُنہٕ کانٛہہ، تہٕ مےٚ تہِ پیٚیہِ حظ کاوُنسلر سٕنٛز ضوٚرَتھ۔ کینٛہَس کالَس گٔیَس بہٕ کاوُنسلرَس نِش تہٕ تٔمۍ ہیٚچھنٲونَس بہٕ ٹیکنیٖک۔ مےٚ چھُ کُنہِ ساتہٕ کوچ تہِ استعمال کٔرمٕتۍ، کُنہِ ساتہٕ اوس سونٛچُن حظ کہِ یہِ نوکری کرا کِنہٕ ہۄ نوکری کرٕ، پَے ٲس نہٕ پوٗرٕ پٲٹھۍ۔ أکِس کوچ سٕنٛز چھےٚ مےٚ حظ مدد کٔرمٕژ کہِ تَمہِ سۭتۍ کیٛاہ گوٚو کہِ بہٕ چھَس سایکایٹرسٹ، مےٚ تہِ چھُ دٮ۪ماغ، بہٕ تہِ چھَس اِنسان، مےٚ تہِ چھِ ہیوٚر بۄن گژھان حظ۔ تُہۍ ؤنۍتو سانٮ۪ن ناظریٖنَن، کُلسُم، تُہۍ ٲسوا گۄڈٕنِکۍ پٮ۪ٹھَے یِتھی سٹرانگ؟ بیٚیہِ چھِوا تُہۍ ہمیشہِ تِتھۍ اِنسان کہِ نہ حظ، مےٚ نہ حظ چھِنہٕ زانٛہہ تہِ کاوُنسلر سٕنٛز استعمال، نہ چھِ مےٚ ضوٚرتھٕے، کیٛازِکہِ بہٕ چھَس پانہٕ کاوُنسلر، بہٕ حظ ہیٚکہٕ پانَس پانَے کاوُنسلِنگ۔ تۄہہِ منٛز چھا کینٛہہ تُہنٛدِ زندگی منٛز کینٛہہ تِتھۍ اُتار چڑاو گٔمٕتۍ یَتھ منٛز تۄہہِ پانہٕ آسہِ کٲنٛسہِ کاوُنسلر سُنٛد، تٔمِس سۭتۍ کَتھ کٔرمٕژ؟ بِلکُل۔ میانہِ لایفہِ منٛز تہِ آو تیُتھ اکھ سٹیج۔ گۄڈٕنیتھ وَنہٕ بہٕ پریویسلی، ییٚمہِ وِزِ بہٕ لۄکٕٹ ٲسٕس، ییٚمہِ وِزِ مےٚ واریاہ کنفیوٗجن ٲس کہِ بہٕ کُس سبجیکٹ نِمہٕ، بہٕ کَتھ فیٖلڈَس منٛز گژھٕ، بہٕ کیٛاہ بَنہٕ، میون کٔریَر کیٛاہ روزِ، یُس ہر وِزِ اَسہِ پرابلم چھِ آسان۔ مگر بہٕ چھَس وِش کران کہِ تَمہِ وِزِ آسہِ ہا مےٚ کانٛہہ کاوُنسلر، یُس مےٚ تَمہِ وِزِ ہیلپ کرِ ہا، یا کانٛہہ کوچ آسہِ ہا مےٚ، یُس مےٚ تَمہِ وِزِ ہیلپ کرِ ہا کہِ تاکہِ تیٖژاہ پریشٲنی گژھِ ہا نہٕ کینٛہہ کہِ بہٕ کیٛاہ نِمہٕ۔ کیٛازِ مےٚ چھُ وٕنہِ تہِ سُہ یاد پٮ۪وان کہِ ییٚمہِ وِزِ بہٕ ٲسٕس سونٛچان کہِ بہٕ گژھٕ ہا ڈاکٹری منٛز، بہٕ گژھٕ ہا آرٹسَس منٛز، بہٕ کَتھ فیٖلڈَس منٛز گژھٕ، تہٕ میٲنِس یُس جسم چھُ تَتھ منٛز کۭتیٛاہ مطلب چینجز آسہٕ یِوان، یِتھ کٔنۍ زَن ہارٹ پیلپِٹیشن ٲس واریاہ تیز گژھان یا مےٚ ٲس نہٕ نِندٕر یِوان کِہیٖنۍ نہٕ۔ مگر مےٚ اوس نہٕ فِکرِ تَران کینٛہہ کہِ یہِ کَمہِ سۭتۍ چھُ مےٚ گژھان، مےٚ چھِ یہِ کانٛہہ پریشٲنی یا مےٚ چھُ کینٛہہ دَباو وٕنکیٚس روٗدمُت۔ تہٕ یُتھُے بہٕ تھوڑا بٔڑ بٔڑ گٔیَس، ییٚلہِ مےٚ پَتہٕ باسیو، کیٛازِکہِ لایفہِ منٛز چھِ ہمیشہِ اُتار چڑاو یِوان، چاہے کینٛہہ قٕسٕم پٔرسٕنَل آسَن، پرٛوفیشنَل آسَن۔ مگر تَمہِ وِزِ ٲسٕس بہٕ ٹرینِنٛگ منٛز آمٕژ، سایکولجِکَل یُس مےٚ ٹرینِنٛگ ٲس تَمہِ وِزِ چَلان، کہِ تَمہِ وِزِ تَمہِ سۭتۍ مِلے مےٚ واریاہ مدد۔ یِم مےٚ تَتٮ۪تھ پَنٕنۍ کلیٖگٕس ٲسۍ یا ییٚمۍ سُہ آرگنایزیشن سٹارٹ ٲس کٔرمٕژ، تٔمۍ سٕنٛدِ وجہ سۭتۍ مِلیو مےٚ واریاہ مدد۔ سُہ بَنے مےٚ ایز اےٚ مینٹور اینڈ سُہ بَنے مےٚ گایِڈ تہِ، ییٚمۍ مےٚ واریاہ ہیلپ کوٚر کہِ بہٕ کِتھ کٔنۍ نیرٕ تِمو پریشٲنیو منٛز نٮ۪بر۔ یا یِتھ کٔنۍ تُہۍ وَنان چھِو کہِ کیٛاہ کاوسلرَس تہِ چھا کاوسلِنٛگ ہِنٛز ضوٚرَتھ پٮ۪وان؟ یہِ چھِ تِژھٕے ہِش کَتھ، کیٛاہ ڈاکٹر ہیٚکیٛاہ پانَس پانَے سٔرجری کٔرِتھ؟ کیٛاہ سٔرجَن ہیٚکیٛاہ پانَس پانَے سٔرجری کٔرِتھ؟ تہٕ یِتھَے کٔنۍ چھُ کیٛاہ کانٛہہ، مطلب، واریاہ پرٛوفیشنَن ہُنٛد اگر أسۍ وٕچھو، تہٕ ہمیشہِ، کیٛازِکہِ اَسہِ تہِ چھُ فیملیٖز، اَسہِ تہِ چھُ پٔرسٕنَل لایف، أسۍ تہِ چھِ کٲم کار کَران، یَتھ منٛز اَسہِ واریاہَن لُکَن سۭتۍ چھُ پٮ۪وان مِلُن، کٲنٛسہِ ہٕنٛز کُنہِ وِزِ چھےٚ تِژھ کینٛہہ کَتھ تہِ اَسہِ چُبان، تہٕ ییٚمہِ خٲطرٕ اَسہِ کاوسلِنٛگ ہِنٛز ضوٚرَتھ چھِ پٮ۪وان۔ صلاح مشورٕ، أسۍ وَنو نہٕ کینٛہہ کہِ پَتہٕ چھِ کَنٹِنیوٗس اَسہِ سیشنَن منٛز روزُن، کیٛازِ أسۍ چھِ پانہٕ تیٖتیٛاہ ٹرٛین گٔمٕتۍ وۄنۍ اَتھ چیٖزَس منٛز، مگر یِم اَسہِ ہایر چھِ آسان، تِمَن سۭتۍ چھِ أسۍ تھوڑا پَنٕنۍ چیٖز ڈِسکَس کَران، تاکہِ یِم سٲنۍ اِموشَن چھِ تِمَن تہِ مِلہِ تھوڑا وٮ۪نٛٹ آوُٹ۔ بِلکُل، بِلکُل، شُکریہ۔ یہِ حظ، یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ یہِ زانُن کہِ أسۍ تہِ حظ چھِ تُہنٛدی پٲٹھۍ اِنسان۔ تہٕ أسۍ ہٮ۪کو تۄہہِ اَتی ؤنِتھ کہِ نہ حظ، تُہۍ گٔژھِو کاونسلنگ منٛز، ییٚلہِ اَسہِ پانہٕ تہِ چھےٚ کاونسلنگ کٔرمٕژ زندگی ہٕنٛدِ کُنہِ وقتس منٛز۔ بیٚیہِ حظ اوس اَسہِ کُلسُم، مےٚ چھُ یاد، ییٚلہِ أسۍ ٹریننگ ٲسۍ کران، سایکایٹری ہٕنٛز ٹریننگ، اَسہِ اوس آسان حظ سپروایزر، تَتھ ٲسۍ وَنان أسۍ سپروِجن۔ تہٕ سُہ سپروایزر اوس اَسہِ وَنان کہِ تُہۍ ہیٚکِو نہٕ اکھ کاونسلر بٔنِتھ، اکھ بہتریٖن کاونسلر بٔنِتھ، ییٖتِس کالس نہٕ تۄہہِ پانہٕ آسہِ کاونسلنگ کٔرمٕژ۔ تہٕ اس لیے، ایز اے اِنسان، ییٚمِس تہِ بوٗزِو تُہۍ ذہن چھُ حظ، تٔمِس چھُ کُنہِ ساتہٕ پٮ۪وان أکِس ذہنی ایڈوایزر سٕنٛز ضوٚرَتھ۔ یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ جسم چھُ حظ، کُنہِ ساتہٕ چھُ نزل زُکام کران، تپھ کھسان، کُنہِ ساتہٕ چھُ بٮ۪مار گژھان، ڈاکٹرس نِش چھُ آسان گژھُن۔ یِتھَے کٔنۍ ییٚمِس تہِ ذہن چھُ حظ، تہٕ کُنہِ ساتہٕ ہیوٚر بۄن گژھان، کاونسلنگ کرنہٕ سۭتۍ چھُ یہِ ذہن مضبوٗط گژھان حظ۔ شُکریہ اَمہِ خٲطرٕ، تۄہہِ کوٚروٕ یہِ وضاحت۔ کُلسُم، بیٛاکھ سوال چھُ حظ مےٚ، ییٚلہِ یِتھَے کٔنۍ بہٕ کٲنٛسہِ وَنہٕ، پنٛنِس رِشتہٕ دارَس وَنہٕ، دوستَس وَنہٕ، یا کینٛہہ چھِ، یہِ حظ یہِ فیس بُک کہِ ذٔریعہٕ مےٚ وَنان، دَپان چھِ، "ڈاکٹر صٲب، أسۍ حظ چھِ دَپان أسۍ گژھو کاونسلنگ منٛز، مگر اَسہِ حظ چھُ ڈر کہِ اگر أسۍ کاونسلرَس نِش گژھو، أسۍ تٔمِس پَنُن پٔرسٕنَل پرٛابلِم وَنو، کیٛاہ پَے کہِ سُہ ما پھٔہلاوِ یہِ سٲرسٕے، سٲرسٕے کٔشیٖرِ حظ لَگہِ میٛٲنۍ پریشٲنی پَے، مےٚ حظ چھِ خاوندَس سۭتۍ چھِ مےٚ کینٛہہ ڈِفرَنس، اِن لازَن سۭتۍ چھِ مےٚ کینٛہہ ڈِفرَنس، مگر بہٕ نہ حظ چھَس نہٕ یَژھان یہِ کٲنٛسہِ وَنُن۔ اگر حظ بہٕ فلٲنۍ کاونسلرَس گژھِ، تِم چھِ حظ مےٚ یِتھَے کٔنۍ وَنان، دَپان چھِ، یہِ کَتھ حظ آسہِ پَگاہ وَتہِ پٮ۪ٹھ۔ تہٕ بہٕ چھَس نہٕ یَژھان تہِ کینٛہہ۔" یہِ ؤنۍتو سانٮ۪ن، یہِ کٔرۍتو یہِ دوٗر، یہِ یِمَن ہُنٛد یُس یہِ چھُ یہِ شک، کہِ ییٚلہِ یِم تۄہہِ پَنٕنۍ پٔرسٕنَل پرٛابلِم وَنَن، کیٛاہ یہِ چھا پوٚز کہِ پَگاہ ؤنِو تُہۍ سارنٕے یا گَرِ گٔژھِو تُہۍ خاوندَس ؤنِو، "آز حظ وٕچھی مےٚ فلٲنۍ کوٗر، تٔمِس حظ چھےٚ یِم یِم پرٛابلِم"؟ تَتھ مُتعلِق ؤنۍتو۔ یُتھ چھُنہٕ بِلکُل تہِ کِہیٖنۍ نہٕ۔ گۄڈٕنیتھٕے وَنہٕ بہٕ یِمَن کہِ کاوسلِنگ منٛز چھُ گۄڈٕنیتھٕے اَکھ پروسیٖجر آسان کہِ یُس مےٚ پَنٕنۍ فیملی چھےٚ، بہٕ ہٮ۪کہٕ نہٕ تِمَن کاوسلِنگ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ کیٛازِکہِ تِم، یِتھ کٔنۍ مےٚ ووٚن کہِ ماجہِ ہٕنٛز تہٕ کورِ ہٕنٛز ایٚگزامپٕل دِژ اَسہِ، یا بیٚنٮ۪ن ہٕنٛز ایٚگزامپٕل دِژ اَسہِ۔ فٔسٹ رِلیشن چھِنہٕ ٹوٹل تہِ أسۍ ہٮ۪کان کاوسلِنگ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ پَتہٕ گوٚو یُس سیکنٛڈ رِلیشن چھُ، تَتھ منٛز چھِنہٕ ہٮ۪کان أسۍ کاوسلِنگ کٔرِتھ کِہیٖنۍ نہٕ۔ کیٛازِکہِ وجہ چھُ یی آسان کہِ یِمن ما چھُ باسان کہِ یِم کَرن سٲنۍ، یہِ چھُنہٕ کہِ أسۍ ہٮ۪کو نہٕ تِمن ہیٚلپ کٔرِتھ کینٛہہ، مگر یہِ چھُ کہِ تِمن چھُ باسان کہِ یِم ما کَرن سٲنۍ یہِ کانفِڈٮ۪نشَلِٹی، یِم ما کَرن یہِ برٛیک۔ تہٕ تَمے چھِ أسۍ کوٗشِش کَران کہِ أسۍ کَرو نہٕ فٔسٹ رِلیشنَس سۭتۍ ٹوٹل کٕہٕنۍ تہِ نہٕ کاوسلِنگ۔ أسۍ چھِ تِم ریفر کران باقین کاوسلرن، ییٚلہِ اَسہِ باسہِ کہِ کٲنٛسہِ تہِ چھےٚ کینٛہہ ذہنی دباو یا پریشٲنی، مے بی سُہ آسہِ میونُے کُلیٖگ، مگر یہِ کانفِڈٮ۪نشَلِٹی، یُس یہِ پروفیشنلزم چھُ، یہِ چھُ ہمیشہٕ سِکیور روزان۔ تہٕ بیٚیہِ اگر کُنہِ وِزِ أسۍ وٕچھان تہِ چھِکھ پَنٕنۍ یِم کاوسلی چھِ اَسہِ، یِمَن أسۍ کٕلاینٹ چھِ وَنان، اگر أسۍ تِم کُنہِ جایہِ وٕچھوکھ تہِ، کیٛازِکہِ کُنہِ وِزِ مارکیٹَس منٛز، ہاسپِٹَلَس منٛز یا کُنہِ تہِ جایہِ، أسۍ چھِنہٕ اِوٕن تِمَن گرٛیٖٹ تہِ کَران کِہیٖنۍ، أسۍ چھِنہٕ تِمَن سلام دُعا تہِ کَران کِہیٖنۍ، بِلکُل نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ نارمَل اَکھ پیشَنٹ چھُ یِوان أکِس ڈاکٹرَس نِش، تٔمِس چھُنہٕ پَتہٕ یاد روزان کہِ مےٚ کَر وُچھ یہِ پیشَنٹ، تٔمِس چھُنہٕ سُہ ذہنَس منٛز آسان کینٛہہ۔ تِتھَے پٲٹھۍ چھِ اَسہِ تہِ یِہوٚے چیٖز آسان، کیٛازِکہِ أسۍ چھِ واریاہ پیشَنٹ وٕچھان، اَسہِ تہِ چھِ پٮ۪وان یِہٕنٛدۍ یِم کیسٕز بَناوٕنۍ، یِہٕنٛز سٹوری چھَنہٕ اَسہِ ہمیشہٕ سُہ یاد روزان کینٛہہ رَٹان کہِ کیٛاہ گٔیو أمِس سۭتۍ، کیٛاہ سٹوری ٲس، پَتہٕ کیٛاہ ٹرٛیٖٹمٮ۪نٛٹ دِژیو مےٚ أمِس۔ تہٕ یہِ چھُ بِلکُل، یُس تہِ کاوسلِنٛگ سیشَنٕز چھِ آسان، تِم چھِ بِلکُل رازدارانہ آسان۔ تِم چھِنہٕ اِوٕن أسۍ پنٛنہِ فیملی سۭتۍ یا پنٕنۍ یِم کُلیٖگٕس چھِ آسان، تِمَن سۭتۍ تہِ چھُنہٕ سُہ چیٖز ڈِسکس گژھان کینٛہہ۔ بِلکُل، گوٚو یعنی کہِ یہِ چھُ آسان، یِم تہِ کَتھٕ یِم تۄہہِ وَنان اَتھ کَمرَس منٛز، یِم چھِ أتتھٕے روزان۔ یُتھُے تِم درٛایہِ، کَمرٕ نٮ۪بَر درٛایہِ، یہِ کَتھ تہِ نیرِ نہٕ کینٛہہ۔ یہِ چھُ بَڑٕ سانٮ۪ن ناظریٖنَن خٲطرٕ یہِ زانُن ضروٗری حظ کہِ کاوسلِنٛگ چھُ حظ سُہ سٮ۪ٹھاہ اِنتِہٲیی اَکھ تُہُنٛد راز آسان أمِس نفرَس نِش، تہٕ بیٚیہِ چھِ حظ أمِس کاوسلرَس نِش آسان ساسہٕ بٔدی راز۔ تہٕ أمِس چھُنہٕ یاد تہِ اکثر روزان، اگر یہِ تۄہہِ وٕچھِ کُنہِ پارٹی پٮ۪ٹھ، خانٛدرَس منٛز، بازرَس منٛز، أمِس چھُنہٕ تُہٕنٛز شکل ما آسٮ۪س یاد، مگر تُہٕنٛز کیس یُس چھُ، تُہٕنٛز پرٛابلِم یۄس چھِ، سُہ چھُنہٕ أمِس یاد تہِ آسان حظ۔ بیٚیہِ یِتھ کٔنۍ تۄہہِ ووٚن، کُلسُم، تۄہہِ ووٚنوٕ یہِ بَڑٕ اَصٕل حظ کہِ تُہۍ چھِو نہٕ أمِس گرٛیٖٹ تہِ کَران۔ اگر زیادٕ کھۄتہٕ زیادٕ سلام کٔرِو، سلام علیکُم، اہن حظ، ٹھیٖک، تہٕ مگر تِتھ کٔنۍ نہٕ کینٛہہ کہِ اگر تۄہہِ سۭتۍ کانٛہہ تَمہِ ساتہٕ تُہٕنٛز بیٚنہِ آسہِ یا موج آسہِ، سۄ وَنہِ تۄہہِ، "یہِ کۄس ٲسٕے، یہِ کٔمِس سۭتۍ سَمکھیکھ؟" تُہۍ ؤنِو تہِ نہٕ تٔمِس کہِ یہِ چھُ مےٚ پیشَنٹ یا یہِ چھُ مےٚ کٕلاینٹ۔ تہٕ تُہۍ ؤنِو، نہ، یہِ چھُ مےٚ وٮ۪س چھَم یا یہِ زانَن بہٕ کَتہِ تام، مےٚ چھَنہٕ پَے، تہٕ مگر یہِ چھِو تُہۍ حظ راز تھاوان۔ تہٕ یہِ ووٚنوٕ حظ تۄہہِ، شُکریہ تَمہِ خٲطرٕ۔ کُلسُم، بیٚیہِ حظ، تۄہہِ ؤنوٕ بیٛاکھ اَکھ کَتھ ؤنوٕ حظ تۄہہِ پنٛنِس اَتھ، تۄہہِ ووٚنوٕ تُہٕنٛز چھےٚ یہِ کینٛہہ سپیشلایزیشن چھےٚ یہِ تۄہہِ؟ مطلب، یِتھ کٔنۍ حظ ڈاکٹری منٛز چھُ آسان، کانٛہہ چھُ سٔرجن آسان، کانٛہہ چھُ نیورالجسٹ آسان۔ اَتھ کاونسلنگ منٛز تہِ چھا تۄہہِ آسان، یعنی کہِ تۄہہِ چھا زیادٕ ایکسپیرینس کینٛہہ خاص قٕسمٕکۍ لُکھ وٕچھنَس منٛز؟ کینٛہہ کاونسلر چھِ، تِم چھِ بَچنٕے اوتَن وٕچھان۔ تۄہہِ چھا کینٛہہ خاص ایریا یَتھ منٛز کہِ تُہۍ خاص قٕسمٕکۍ کیس چھِو وٕچھان؟ بِلکُل، میٲنۍ یِم تہِ وٕنیُک تام کیس ٲسۍ، تِم ٲسۍ، تُہۍ ؤنِو کہِ رِلیشنشِپ اِشوٗز، یَتھ منٛز ٹراما یَتھ أسۍ وَنان چھِ، یا PTSD یَتھ وَنان چھِ۔ تہٕ بہٕ چھَس زیادٕ تٔتھۍ منٛزٕے، مطلب، ہیلپ کران لُکن۔ اگر کٲنٛسہِ تہِ کینٛہہ رِلیشنشِپ اِشوٗ آسہِ یا کانٛہہ فیٖمیل آسہِ، ییٚمِس ڈومیسٹِک وایلنس آسہِ یا کانٛہہ ایبیوٗسِو رِلیشنَس منٛز آسہِ، بہٕ چھَس کوٗشِش کران کہِ تِمن کورٮ۪ن یا تِم یِم بٔچی چھِ آسان، تِمن کِتھ کٔنۍ کرٕ بہٕ ہیلپ کہِ تِم کِتھ پٲٹھۍ ہٮ۪کن پنٕنۍ لایف اَصٕل پٲٹھۍ گُزٲرِتھ۔ یا بیٚیہِ چھُ میون بیٚیہِ اکھ، مطلب، یُس مےٚ ڈرٛیٖم چھُ، یُس بہٕ ییٚتٮ۪تھ تۄہہِ سۭتۍ چھَس چاہان کہِ بہٕ کرٕ شِیر کہِ ییٚلہِ کٲنٛسہِ کورِ ڈومیسٹِک وایلنس چھُ گژھان، پٔرٹِکیوٗلرلی تِم کورِ یِمو زَن لو میریج چھِ آسان کٔرمٕژ، یِہنٛدِس ذہنَس پٮ۪ٹھ واریاہ زیادٕ اثر چھُ پٮ۪وان کہِ وۄنۍ نہ روٗزٕس بہٕ گَرِکی، نہ روٗزٕس بہٕ گاٹھکی۔ چھَس بہٕ تِم چیٖز وَنان یِم مےٚ کیسز پٔرٹِکیوٗلرلی وٕچھمٕتۍ چھِ کہِ کۭژاہ پرابلمز چھےٚ گژھان۔ تہٕ بہٕ چھَس تِمن خٲطرٕ کوٗشِش کران کہِ بہٕ کرکھ تِم تیٖتیٛاہ کیپیبل کہِ تِم روزن نہٕ کٲنٛسہِ، یُس وَنان چھِ أسۍ، محتاج روزن نہٕ کینٛہہ، کہِ تِم کرہوکھ أسۍ ایمپاور، تاکہِ تِم ہٮ۪کان، یِمن ڈِوورس چھِ گژھان، کیٛاہ تِم ہٮ۪کان پننٮ۪ن بچن پٲلِتھ، تِمن خٲطرٕ کرہو أسۍ تیُتھ کینٛہہ، کینٛہہ سکِل تِمن ہیٚچھناوہو کہِ یُتھ تِم پنٕنۍ یِم اَسہِ رۄپیہِ 10 یا آنہٕ ژور یَتھ کٲشِر پٲٹھۍ چھِ وَنان، تِم ہٮ۪کہٕ ہن زیٖنِتھ تہٕ پَنُن پان ہٮ۪کہٕ ہن بَچٲوِتھ۔ تہٕ میون سپیشلایزیشن یُس چھُ، سُہ چھُ ٹراماسٕے منٛز۔ بہٕ چھَس یِمنٕے، یِم تہِ یِم فیٖمیلز چھِ آسان، یِمن چھَس بہٕ ہیلپ کران، یا کانٛہہ تہِ رِلیشنشِپس منٛز کانٛہہ تہِ اِشوٗ آسہِ، فیملی اِشوٗز چھِ آسان، یا کُنہِ وِزِ چھِ، أسۍ وَنو فادر، یِمن مٲلِس تہٕ نیٚچوِس منٛز چھِ کینٛہہ پرابلم آسان، یا گرس منٛز کانٛہہ تہِ پرابلم چھِ آسان، گوٚو، بہٕ چھَس ایکسپٲرٹ تٔتھۍ چیٖزس منٛز کہِ تِمن چیٖزن منٛز کِتھ کٔنۍ کرٕ بہٕ ہیلپ فیملیزن۔ تہٕ بیٚیہِ یُس مےٚ گۄڈٕنیتھ تہِ ووٚن، میریجل کاونسلنگ چھِ آسان، یا رِلیشنشِپ اِشوٗز چھِ آسان، تَتھ منٛز چھَس بہٕ ہیلپ پرٛووایڈ کران۔ تہٕ پٔتمیو دۄیو ؤریو پٮ۪ٹھ چھَس بہٕ زیادٕ جُڑِتھ یۄس اکھ اَتھ رِلیشنشِپ اِشوٗز پٕلس یِم بَچہِ چھِ، تِمن چھَس بہٕ ہیلپ کران۔ یِم ٹیٖن ایجر یِم چھِ آسان، 13 وُہٕرۍ پٮ۪ٹھ یِم بَچہِ چھِ آسان، تِمن چھَس بہٕ مدد کران۔ یہِ ووٚنوٕ تۄہہِ بَڑٕ بہتریٖن تہٕ سانٮ۪ن ناظریٖنَن خٲطرٕ تہِ کہِ یہِ حظ کُلسُم جی یۄس چھِ، یہِ حظ چھِ، أمِس چھِ أسۍ وَنان ٹراما کاونسلر، یا أمِس ہیٚکِو تُہۍ ؤنِتھ ٹراما کوچ یا رِلیشنشِپ کوچ، رِلیشنشِپ کاونسلر۔ تہٕ یہِ چھُ حظ بَڑٕ ضروٗری، کیٛازِکہِ عام طور پے چھِ کٔشیٖرِ منٛز چھُ مےٚ وٕچھمُت حظ، اَمہِ جنٛگہٕ ونٛگہٕ علاوٕ چھِ ساروی کھۄتہٕ زیادٕ پرابلم أکِس گَرَس منٛز آسان رِشتَن منٛز، خاوندَس زَنانہِ ہِنٛدٮ۪ن رِشتَن منٛز۔ تہٕ یہِ کَتھ ؤنوٕ تۄہہِ بَڑٕ بہتریٖن کہِ یُس تُہۍ چھِو مدد کران یِم ٹیٖن ایج، یِمن چھِ وَنان حظ سۄ ایج 14، 15، 16 کورِ یا لٔڑکہٕ، یِمن منٛز کہِ یہِ ذہن چھُ بَڑان، ذہنَس منٛز چھِ نٔوۍ نٔوۍ کیٖمیا پٲدٕ گژھان، ییٚمہِ سۭتۍ تِمن نٔوۍ نٔوۍ جذبات چھِ پٲدٕ گژھان۔ تِم چھِ آسان حظ کنفیوٗز یِم جذبات ہٮ۪تھ کہِ یِمن جذباتن کیٛاہ کرو۔ شرارت چھُ کھسان یِمن بچن، یا یِمن چھِ حظ، یِمن چھِ اٹریکشن گژھان کورٮ۪ن ہٕنٛز، لڑکن ہٕنٛز، یِم چھِ کُنہِ ساتہٕ غلط یہِ حظ چیٖزن منٛز مُلوث گٔژھِتھ، انٹرنیٹس پٮ۪ٹھ کینٛہہ غلط چیٖز وٕچھان، تَمہِ سۭتۍ چھِ مالٮ۪ن ماجٮ۪ن پریشٲنی گژھان۔ یِم چھِ حظ تِم کینٛہہ چیٖز آسان، یِم کہِ گرس منٛز خۄدا رٔچھِن اکھ سٮ۪ٹھاہ پریشٲنی کُن چیٖز بنان۔ تہٕ یہِ گرٕ یُس چھُ خۄشحال آسان، یہِ چھُ اچانک بنان حظ بڑٕ اُداس گرٕ، لڑایہِ چھِ آسان، جھگڑٕ چھِ آسان، پریشٲنی چھِ آسان، تہٕ ییٚمہِ سۭتۍ کہِ پتہٕ خۄدا رٔچھِن ذہنی تکلیٖف چھِ حظ بنان۔ یِمو، یعنی کہِ رِلیشنشِپ اِشوٗزو سۭتۍ چھِ پتہٕ اینگزایٹی گژھان۔ اینگزایٹی گٔے، نِندٕر چھنہٕ یِوان، گوٚو ڈِپریشن، ڈِپریشن گوٚو شرارت کھسُن، یعنی کہِ اکھ پرابلم کۭتِہن پرابلمن چھِ دِوان حظ نہ بڑاو دِوان۔ تہٕ مگر اگر تُہۍ کاونسلر کُلسُم جی ہِش کاونسلر یۄس چھِ، تٔمِس نِش گٔژھِو، یُتھُے یِم رِشتن منٛز کینٛہہ پرابلمہٕ ہٮ۪ن بننہِ، تہٕ یہِ ہیٚکہِ تۄہہِ گایڈ کٔرِتھ، یہِ ہیٚکہِ تۄہہِ کاونسلنگ دِتھ، یہِ ہیٚکہِ بچس سۭتۍ کتھ کٔرِتھ، خاوندس سۭتۍ کتھ کٔرِتھ، تہٕ تمہِ سۭتۍ ہیٚکِو تُہۍ حظ یہِ خۄشحال زندگی گُزٲرِتھ، اینگزایٹی تہٕ ڈِپریشن نِش تور گژھنہٕ علاوٕ بجایہِ، تور گژھنہٕ بجایہِ ہیٚکِو تُہۍ کُلسُم جی سۭتۍ یِم چیٖز ہیٚچھِتھ تھرٛوٗ کاوسلِنٛگ یا تھرٛوٗ کوچِنٛگ تہٕ پَنُن گَرٕ خۄشحال بَنٲوِتھ، پنٛنٮ۪ن بَچَن رٕژ تربیت دِنۍ، تِمَن ہیٚچھناوُن۔ بیٚیہِ چھُنہٕ حظ بیٛاکھ چیٖز تہِ آسان کُلسُم، اگر ییٚلہِ مول موج چھُ حظ کاوسلِنٛگ منٛز گژھان، ییٚلہِ گَرُک زیُٹھ چھُ کاوسلِنٛگ منٛز گژھان، یہِ بَچہِ تہِ چھُ ہیٚچھان حظ۔ یہِ بَچہِ ییٚلہِ بوٚڑ چھُ گژھان، أمِس کینٛہہ پانَس منٛز پریشٲنی آیہِ، تہٕ یہِ چھُ دَپان، نہ حظ، میون مام ڈیڈ گوٚو کاوسلِنٛگَس، بہٕ تہِ کَرٕ أکِس کاوسلِنٛگ سۭتۍ کَتھ۔ بیٚیہِ یِتھ کٔنۍ تۄہہِ ووٚنوٕ کُلسُم کہِ یہِ چھُنہٕ کینٛہہ کہِ وُمرِ روزِ سُہ تُہُنٛد کلاینٹ، نہ، 2 یا 3 رٮ۪تَن منٛز ہیٚکہِ تٔمِس منٛز تِم قوت بٔنِتھ حظ۔ بِلکُل، بِلکُل۔ ؤنۍتو حظ، یہِ مےٚ چھِ پَے وقت چھُ حظ کَم، تہٕ تھوڑا سا ؤنۍتو کہِ تۄہہِ وٕنیُک تام یِمَن 6 ؤرِیَن منٛز چھِ کاوسلِنٛگ کٔرمٕژ، واریاہ کلاینٹ چھِو تۄہہِ وٕچھمٕتۍ حظ، کۭتِہَن لُکَن منٛز لگ بگ چھِو تۄہہِ وٕچھمُت واریاہ بہتری یِوان؟ اگر أسۍ وٕچھو، یِتھ کٔنۍ مےٚ ووٚن، رِلیشنشِپ اِشوٗز یا بَچَن سۭتۍ چھِ أسۍ کٲم کَران، 6 رٮ۪تھ چھِ کم سے کم یِمَن لَگان کاوسلِنٛگ منٛز، تاکہِ یوٚتام یِمَن کانسیپٹ چھُ سَمٕجھ تَران، یوٚتام یِمَن پرٛابلِم ہِنٛز جڑ چھےٚ تَران فِکرِ۔ تہٕ مگر ییٚلہِ یِم 6 منتھس پَتہٕ أسۍ ٹٔرمِنیٹ چھِ کَران یا 7 منتھس، یوٗتاہ تٔمۍ سُنٛد قوت آسہِ کاوسلِنٛگ منٛز، یوٗتاہ سُہ ریسپونڈ کَرِ، تہٕ توتہِ چھُ منٛزٕ تِمَن پٮ۪وان ہیلپ ضوٚرَتھ، چاہے 6 ریٚتۍ، چاہے ؤری پَتہٕ، کُنہِ وِزِ چھِ تِم، مگر سُہ چھُنہٕ سُہ کنٹِنیوٗس سیشنز آسان پَتہٕ کِہیٖنۍ، سُہ چھُ آسان اَکھ سیشن، سُہ آسہِ گٲنٛٹَس أڑِس، یَتھ منٛز تِمَن کینٛہہ ہلکہٕ کینٛہہ پرٛابلِم آسہِ، کہِ سُہ چھِ أسۍ سارٹ آوُٹ کَرنٕچ کوٗشِش کَران۔ میکسِمَم بہٕ وَنہٕ، اگر اَسہِ آسَن لگ بگ 100، 200 پیشَنٹ وٕچھمٕتۍ، 50% آسَن تِم پیشَنٹس یِم کنٹِنیوٗس کاوسلِنٛگ منٛز آسہِ روٗزمُت تہٕ یِمو بدلاو آسہِ وٕچھمُت کاوسلِنٛگ سۭتۍ کوٗتاہ اِمپیکٹ چھُ پٮ۪وان یِہِنٛدِ زِندگی منٛز، کوٗتاہ اَصٕل یِم چھِ بَنان، یِہِنٛز یِم پرٛابلِمز چھِ آسان، یِہِنٛد یِم سٹرٛیسٲرٕس چھِ آسان، یِم کوٗتاہ کَم چھِ گژھان۔ تہٕ 50% چھِ تِم لُکھ یِمَن نہٕ ہیلپ آسہِ مِلیومُت کِہیٖنۍ نہٕ، کیٛازِکہِ تِمَن آسہِ باسیومُت کہِ یہِ چھُ نارمَل اَکھ کَتھ باتھ، فٔسٹ سیشن، یا تِمو کٔر ڈِسکَنٹِنیوٗ کٔر ہا کاوسلِنٛگ سیشن، تہٕ تِم چھِ آسان تِم لُکھ۔ مطلب، ماشاء اللہ چھِ حظ، واریاہَن پیشَنٹَن منٛز چھِو تُہۍ وٕچھان، واریاہ کلاینٹ چھِ یِمَن وَنان حظ، پیشَنٹ تہِ وَنو نہٕ، واریاہَن کلاینٹَن منٛز چھِو تُہۍ وٕچھان کہِ تِمَن منٛز چھِ واریاہ اِمپروٗمٮ۪نٛٹ یِوان، تِم چھِ ہٮ۪کان پانہٕ پَنٕنۍ یہِ زِندگی ہٕنٛز گٲڑۍ چلٲوِتھ بِنا خرٲبی کے، سموٗتھلی، بَڑٕ آرام سان۔ تہٕ اگر برٛونٛہہ کُن پَتہٕ تِمَن کُنہِ ساتہٕ تہِ تُہُنٛد ضوٚرَتھ پیٚیہِ، تَمہِ ساتہٕ چھِنہٕ تِمَن آسان 6 رٮ۪تَن یُن کینٛہہ، تِم چھِ اَکھ سیشن کَران تۄہہِ سۭتۍ تہٕ بیٚیہِ پَکناوان یہِ۔ بوٗزِو حظ، تہٕ یِہوٚے زِندگی ہٕنٛز گٲڑۍ چھِ تہٕ تُہۍ چھِو اَمِکۍ میکینِک۔ تۄہہِ چھِ اَتھ گاڑِ پٮ۪وان مُرمت کَرٕنۍ، ہا؟ بیٚیہِ اَکھ چیٖز کہِ ییٚمہِ وِزِ یِمَن باسان چھُنہ کہِ ییٚمہِ وِزِ ٹٔرمِنیشن چھُ آسان تھெرپی ہُنٛد، ییٚمہِ وِزِ اَسہِ وۄنۍ پَے چھِ آسان اَکھ سیشن لَگہِ، زٕ سیشن لَگَن، اَمہِ پَتہٕ گژھِ یہِ ٹٔرمِنیٹ، مگر تِم چھِ تَمہِ برونٛٹھٕے کُنہِ وِزِ ڈِسکَنٹِنیوٗ کَران کہِ نہ، بہٕ گوٚوُس وۄنۍ ٹھیٖک یا بہٕ گٔیَس وۄنۍ ٹھیٖک، وۄنۍ چھَنہٕ مےٚ کاوسلِنٛگ ہٕنٛز ضوٚرَتھ کِہیٖنۍ نہٕ۔ ییٚمہِ کہِ وجہ سۭتۍ کیٛاہ چھُ گژھان، یِمَن چھِ ہٮ۪کان یہِ بیٚیہِ واپَس یِتھ، کیٛازِکہِ پرٛاپَر ٹٔرمِنیشن چھُنہٕ آسان گوٚمُت کِہیٖنۍ تہِ نہٕ۔ تہٕ کاوسلِنٛگ منٛز چھُ مےٚ باسان کہِ یہِ چیٖز چھُ واریاہ ضروٗری کہِ أمِس گژھِ اَکھ کاوسلر ٹٔرمِنیٹ کَرُن، ییٚلہِ تٔمِس سیٹِسفیکشَن مِلہِ کہِ نہ، وۄنۍ چھُ مےٚ أمِس سۭتۍ زٕ سیشن یا وۄنۍ چھُ مےٚ أمِس سۭتۍ لاسٹُک اَکھ سیشن، ییٚمہِ پَتہٕ پَتہٕ یہِ ٹٔرمِنیٹ کَرَن۔ تہٕ تہِ چھُ مےٚ باسان کہِ تہِ چھُ لیک ییٚتٮ۪تھ گژھان کہِ تِم چھِ پانَے ڈِسکَنٹِنیوٗ کَران کہِ نہ، وۄنۍ چھُنہٕ مےٚ کٕہٕنۍ تہِ سِمپٹم، وۄنۍ چھَس بہٕ ٹھیٖک، وۄنۍ چھَس بہٕ ہُہ چیٖز تہِ ہینڈٕل کَران، یہِ چیٖز تہِ ہینڈٕل کَران، ییٚمہِ کہِ وجہ سۭتۍ تِمَن پَتہٕ بیٚیہِ چھُ پٮ۪وان کاوسلِنٛگ خٲطرٕ یُن۔ بِلکُل، بِلکُل۔ مطلب، یہِ گٔے یِژھٕے کَتھا، بلڈ پریشر اگر چھُ، تہٕ أمِس چھِ أسۍ، سے، 6-7 رٮ۪تَن خٲطرٕ یہِ پِل دِوان۔ اگر یہِ دۄیی ریٚتۍ دَپہِ، مےٚ حظ کھوٚل بلڈ پریشر، وۄنۍ حظ کھٮ۪مو نہٕ یہِ پِل کینٛہہ، بلڈ پریشر ہیٚکہِ واپَس یِتھ۔ گوٚو، اَتھ چھُ حظ پوٗرٕ علاج آسان مُکمل پٲٹھۍ کَرُن۔ کُلسُم، کینٛہَن لُکَن چھُ حظ یہِ تہِ تھوڑا بہت آسان پَے کہِ اَکھ سایکایٹرسٹَس نِش کَر گژھٕ بہٕ تہٕ کاوسلرَس نِش کَر گژھٕ بہٕ؟ ایز اے کاوسلر چھِو نہٕ تُہۍ، تَتھ مُتعلِق ؤنۍتو تھوڑا سا حظ، کَر پَزِ أکِس اِنسانَس سایکایٹرسٹَس نِش گژھُن تہٕ کَر پَزِ أکِس اِنسانَس تۄہہِ نِش یُن؟ سایکایٹرسٹ چھِ أسۍ وَنان تَمہِ وِزِ کنسلٹ، ایز اے کاوسلر وَنہٕ بہٕ، ییٚمہِ وِزِ مےٚ باسہِ کہِ تِژھ کینٛہہ ایمرجنسی چھےٚ، ٹھیٖک چھا، ییٚمہِ وِزِ مےٚ باسہِ کہِ یہِ چھُ واریاہ سوسایڈل، یہِ چھُ ہٮ۪وان پانَس کینٛہہ تکلیٖف واتناوُن یا بیٚیہِ کٲنٛسہِ چھُ ہٮ۪وان کینٛہہ تکلیٖف واتناوُن، تَمہِ وِزِ چھِ اَسہِ باسان کہِ میڈِکیشن یُس چھُ، یُس أمِس چھُ، سُہ چھُ أمِس وٕنکیٚس ضروٗری۔ یا یِتھ کٔنۍ کانفِڈٮ۪نشَلِٹی ہٕنٛز کَتھ ؤنۍ کہِ کانفِڈٮ۪نشَلِٹی، بہٕ کَرٕ بیٚیہِ تَتھ ایڈ کہِ کانفِڈٮ۪نشَلِٹی ما چھِ برٛیک گژھان۔ کانفِڈٮ۪نشَلِٹی یُس أسۍ رازدارانہ یہِ چیٖز چھِ وَنان، یہِ چھِ أسۍ خٲلی ییٚمے وِزِ برٛیک کَران، ییٚمہِ وِزِ اَسہِ باسہِ کہِ یہِ افراد چھُ پنٛنِس پانَس ہٮ۪وان نۄقصان واتناوُن۔ أسۍ چھِ أمِس گۄڈٕنیتھٕے وَنان کہِ ژٕ دِ اَسہِ تٔمِس نفرٕ سُنٛد نمبر یا تٔمِس نفرٕ سُنٛد ایڈرَس ییٚمِس پٮ۪ٹھ سُہ بھروسہٕ چھُ کران، ییٚمِس أسۍ ؤنِتھ ہٮ۪کو کہِ ژےٚ چھی وٕنکیٚس یِم خیالات یِوان۔ اگر یِم خیالات چھی ژےٚ یِوان، تَمہِ وِزِ کرو أسۍ تٔمِس نفرَس فون تاکہِ سُہ ہیٚکہِ چٲنۍ جان بچٲیِتھ۔ گوٚو اَتٮ۪تھ چھِ أسۍ کانفِڈٮ۪نشَلِٹی برٛیک کران۔ بیٛاکھ چیٖز چھِ أسۍ یہِ تہِ یہِ وٕچھان کہِ کر چھُ أمِس پٮ۪وان میڈِکیشن ہٕنٛز ضوٚرَتھ۔ ییٚلہِ أسۍ ڈایگنوز کرو، ییٚمہِ وِزِ اَسہِ باسہِ کہِ سُچویشن چھےٚ وٕنکیٚس انڈر کنٹرول، یہِ چھَنہٕ انڈر کنٹرول وٕنکیٚس کِہیٖنۍ تہِ نہٕ، أمِس ہا چھےٚ واریاہ ریسٹلیسنس چھےٚ أمِس واریاہ زیادٕ، وۄنۍ چھےٚ أمِس کینٛژھس ٹایمَس تام میڈِسنز ضوٚرَتھ، تَمہِ وِزِ چھِ أسۍ ریفر کران کٲنٛسہِ سایکیٹرسٹس نِش کہِ تامَتھ مِلہِ أمِس اَمہِ سۭتۍ تھوڑا آرام۔ یا اینزایٹی چھِ واریاہ زیادٕ، یا کٲنٛسہِ چھُ باسان پینِک اٹیک چھُ کٲنٛسہِ باسان کہِ نہ، مےٚ یی وٕنی ہارٹ اٹیک، وۄنۍ مَرٕ بہٕ۔ تَمہِ وِزِ چھِ اَسہِ باسان کہِ تھوڑا اینٹی اینزایٹیٖز یا تِم دِمو أمِس تاکہِ أمۍ سٕنٛز یۄس اینزایٹی چھےٚ یہِ گژھِ تھوڑا کم۔ مگر کاوسلر چھُنہٕ ہٮ۪کان یِم میڈِسنز پرٛسکرایب کٔرِتھ کِہیٖنۍ نہٕ۔ اَمہِ خٲطرٕ چھُ یِمن ضروٗری یُس اکھ سایکیٹرسٹ آسہِ تٔمِس نِش گژھُن تہٕ میڈِسنز نِنۍ۔ مگر ییٚتٮ۪تھ تہِ کَرٕ بہٕ بیٚیہِ اَکھ چیٖز ایڈ، یِتھ کٔنۍ أسۍ میڈِسن سٹارٹ چھِ کَران، اَمیُک چھُ اَکھ پروسیٖجر آسان، یہِ میڈِسن سٹارٹ کَرنُک تہٕ اَمیُک بنٛد کَرنُک تہِ چھُ اَکھ پروسیٖجر آسان۔ اگرے أسۍ پانَے یِم میڈِسنز بنٛد کَرو یا کُنہِ وِزِ باسے مےٚ تہٕ مےٚ گٔے بیٚیہِ یِہے پرابلم، بہٕ تُلہٕ تہٕ کھٮ۪مہٕ یِہوے میڈِسن بیٚیہِ، یُس مےٚ گۄڈٕنیُک سِمپٹم چھُ آسان، یہِ چھُ اَمہِ نِش تھرٛی ٹایمٕز چھُ یہِ زیادٕ گژھان اَمہِ نِش۔ گوٚو اَمہِ خٲطرٕ تہِ چھُ اَسہِ پراپر اَکھ صلاح نیُن، اَمہِ خٲطرٕ چھُ اَسہِ پراپر ڈاکٹر کنسلٹ کَرُن کہِ یہِ دوا کِتھ پٲٹھۍ کَرٕ بہٕ سٹارٹ تہٕ یہِ دوا بنٛد کَرنُک تہِ چھُ اَکھ پروسیٖجر تہٕ کِتھ پٲٹھۍ تہِ چھُ یہِ بنٛد کَرُن۔ سو مطلب تُہۍ چھِو حظ أمِس پیشنٹس چھِو تُہۍ پوٗرٕ پٲٹھۍ گایڈنس دِوان۔ اگر تۄہہِ باسہِ کہِ پیشنٹس چھِ دوہٕچ ضوٚرتھ، تُہۍ سوٗزِہُن سُہ أکِس سایکایٹرسٹس نِش، یعنی کہِ ذہنی ڈاکٹر۔ تہٕ مگر اگر تُہۍ باسہِ کہِ نہ حظ، أمۍ سٕنٛز یۄس یہِ اینزایٹی چھِ، یہِ پریشٲنی چھِ، یہِ ہیٚکہِ کَتھو سۭتۍ، ہیٚکہِ سُہ ٹھیٖک گٔژھِتھ، تہٕ تُہۍ کٔرِو تیٚلہِ حظ تٔمِس کنٹِنیوٗ۔ تہٕ یہِ بِلکُل۔ اَتٮ۪ن بَڑٕ ضروٗری چھِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ تہِ یہِ کَتھ زانٕنۍ ضروٗری کہِ اَتی چھُ اَکھ کاوسلر یا کُلسُم جی ہیٚکہِ اَتی تُہٕنٛدِس کٲنٛسہِ رِشتہٕ دارَس یہِ فونہٕ کہِ ذٔریعہٕ اطلاع کٔرِتھ، اگر تۄہہِ خۄدا رٔچھِنۍ باسیو کہِ تُہُنٛد کلاینٹ حظ چھُ خۄدکٔشی ہُنٛد سونٛچان، پنٛنِس پانَس زَکھ واتناونُک سونٛچان، کیٛازِکہِ اَمہِ ساتہٕ چھُ حظ سیفٹی چھِ ساروی کھۄتہٕ ضروٗری، أمِس نفرٕ سُنٛد بَچُن چھُ ساروی کھۄتہٕ ضروٗری۔ تہٕ یہِ ہیٚکہِ أمۍ سُنٛد مول ٲسِن، موج، یا یُس تہِ أمۍ سُنٛد پَنُن قریٖبی نفر آسہِ، ییٚمِس یہِ وَنہِ، دی اِجازت کُلسُم جی فون کَرنَس، بَس تَمی اوت ساتہٕ چھُ حظ، تہٕ بیٚیہِ چھِنہٕ تُہۍ تَمہِ ساتہٕ تٔمِس سٲرٕے دٔلیٖل تہِ وَنان کینٛہہ، صرف یُتُے یوت کہِ یہِ ییٚمِس شخصَس حظ چھُ ہسپتال گژھُن ضروٗری یا سایکایٹرسٹَس گژھُن ضروٗری، تیُتُے یوت چھِو تٔمِس تُہۍ حظ وَنان۔ بِلکُل۔ کُلسُم، بیٚیہِ چھِ حظ، وۄنۍ چھُ حظ اینڈ کَرُن حظ، تہٕ کُلسُم، کانٛہہ تِژھ کانٛہہ کَتھ چھِوا تُہۍ یَژھان پنٛنٮ۪ن بوزَن والٮ۪ن وَنٕنۍ یا پنٛنٮ۪ن بیٚنٮ۪ن بایَن وَنٕنۍ ایز اےٚ کاوسلر کٔشیٖرِ منٛز، یُس تۄہہِ چھُ باسان حظ کہِ یہِ چھَس بہٕ یَژھان پنٛنٮ۪ن بیٚنٮ۪ن بایَن سۭتۍ شیئر کَرُن، کینٛہہ تہِ، کانٛہہ تہِ تِژھ کَتھ؟ بِلکُل رزمبا جی، یِتھ کٔنۍ مےٚ تۄہہِ گۄڈٕنیتھ تہِ ووٚنوُ کہِ بہٕ چھَس ٹراما سایکالجسٹ، یِم واریاہ یِم کیس وٕچھ، ڈومیسٹک وایلنسٕکۍ کیس وٕچھ، مےٚ وٕچھ کہِ کورِ کۭژاہ سفر چھِ کران اَتھ رِلیشنَس منٛز، یا پٔٹِکیوٗلرلی ییٚلہِ أسۍ یِمن دباوان چھِ کہِ نہ، ژےٚ چھُے مٲلۍ سُنٛد سونٛچُن، ژٕ چھَکھ اَکھ کوٗر، یا کٲشِر پٲٹھۍ چھِ تِم وَنان کہِ یہِ چھےٚ اَکھ قبر بَنیمٕژ، ژےٚ چھےٚ یہِ زندگی بھر کَڑٕنۍ۔ مگر کانٛہہ چھُ تیُتھ تہِ پیرنٹ آسان یُس واریاہ سپوٹِو چھُ آسان۔ تُہۍ چھِو، یُتھُے یِمن ڈومیسٹک وایلنس چھُ گژھان، یِمن بٔچِیَن پٮ۪ٹھ ییٚلہِ عذاب چھُ گژھان، تشدد چھُ گژھان، چاہے سُہ فزیکل وایلنس آسہِ، چاہے سُہ مینٹل آسہِ، چاہے سُہ ابیوسِو آسہِ، یہِ تہِ مطلب یِمن چھُ گژھان۔ تُہۍ وٕچھِو کہِ کینٛہہ ٹایمہٕ پتہٕ یُس یِمن مار چھُ آسان دیُتمُت یا یِم تِمن نِشان چھِ آسان، سُہ چھُ ختم گژھان۔ مگر یُس یہِ ذہنی یِمن چوٹ چھُ آسان، یُس یہِ ذہنی تکلیٖف یا اِموشنل یُس یِمن اکھ تکلیٖف چھُ آسان، سُہ چھُ آسان تٔتی، یُس نہٕ کٲنٛسہِ سۭتۍ چھِ ہٮ۪کان شیئر کٔرِتھ کِہیٖنۍ کہِ بہٕ کیٛاہ چھَس اِموشنلی فیٖل کران۔ ہُہ زخم چھُ ہر کانٛہہ وٕچھان، مگر یہِ اِموشن چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ وٕچھِتھ کہِ یہِ کیٛاہ چھُ وٕنکیٚس فیٖل کران۔ بہٕ چھَس چاہان کہِ تُہنٛدِ پروگرام ذٔریعہٕ بہٕ کرٕ ہا صرف اَکٕے رِکویسٹ، چاہے سُہ فادر چھُ، چاہے سُہ کانٛہہ برٛدر چھُ، چاہے ہسبنٛڈ چھُ، چاہے اِن لاز چھِ، کہِ پَنٕنۍ زبان اگر اِنسان صاف تھایہِ، کیٛازِکہِ اَسہِ چھَنہٕ آسان پَے کینٛہہ کہِ سانہِ زبٲنہِ، پنٛنہِ زبٲنہِ سۭتۍ کوٗتاہ تکلیٖف چھِ أسۍ أکِس اِنسانَس واتناوان۔ سُہ چھُ آسان تیُتھ چوٹ، یَتھ وُمبرِ چھِ لَگان پَتہٕ چینج گژھنَس خٲطرٕ یا ہیٖل گژھنَس خٲطرٕ چھُ تَتھ واریاہ ٹایم لَگان۔ زُبانہِ ہُنٛد اگر صحیح استعمال کَرِ، سونٛچہِ اِنسان کہِ اگر بہٕ ییٚمِس بٔچی کینٛہہ کَتھ چھُس وَنان، خبر أمِس ما لَگہِ یہِ دِلَس، خبر یہِ ما روزِ أمِس کنٹِنیوٗوَس أمِس سۭتۍ، یہِ ٹراما ما روزِ أمِس سۭتۍ یوٚتام یہِ بٔڑ تہِ گژھِ۔ کیٛاہ پگاہ ما کَرِ پنٛنٮ۪ن بَچَن تہِ یِتھَے کٔنی ٹرٛیٖٹ؟ ما چھُ سُہ جنریشنَن تام پَکناوان؟ تو یہی بس آپ کے تھرو، تۄہہِ تھرو چاہا بہٕ یہی وَنُن کہِ زبان ہُنٛد کٔرتو پلیز اَصٕل استعمال، لفظ کٔرتو اَصٕل استعمال۔ ماشاء اللہ، کُلثوم، شُکریہ، شُکریہ یہِ وننہٕ خٲطرٕ حظ۔ واقعی چھِ أسۍ حظ کُنہِ ساتہٕ یہِ زبان چھِ تِتھ کٔنۍ چلان کہِ خیال چھُنہٕ روزان کہِ اَمہِ زبانہِ پٮ۪ٹھ یِم چیٖز درٛایہِ، خبر اَمہِ سۭتۍ کوٗتاہ تکلیٖف ووت حظ بیٚیِس۔ سٮ۪ٹھاہ شُکریہ چھَس بہٕ کران تۄہہِ ایز اے پٔرسنلی اکھ لۄکٕٹ بیٚنہِ آسنہٕ سۭتۍ، تۄہہِ سۭتۍ کٲم کرنہٕ سۭتۍ چھُ سٮ۪ٹھاہ یہِ حظ سکوٗن تہِ میلان۔ تُہۍ چھِو اللہ تعالیٰ ہن واریاہ نیک بنٲومٕتۍ تہٕ تُہُنٛد دِل چھُ وَنان، تُہٕنٛز زبان چھِ وَنان کہِ تُہۍ کۭتیٛاہ بہتریٖن کاوسلر ہیٚکِو بٔنِتھ حظ۔ تہٕ چلو، شُکریہ کُلثوم، پَنُن خیال تھٲیِو حظ۔ ناظریٖن، تُہۍ یہِ ایپِسوڈ یی حظ تۄہہِ تام جلدی، تہٕ اِنشاء اللہ تُہۍ کٔرِو اَسہِ کامٮ۪نٛٹ، بہٕ تھاوٕ تَتھ منٛز حظ لِنک، کُلثومُن کانٹیکٹ نمبر، تہٕ أمۍ سُنٛد فون نمبر، تہٕ اِنشاء اللہ ییٚلہِ تہِ یہِ کوچِنٛگ سینٹر شروٗع کَرِ، تہٕ گۄڈٕنیُک اطلاع لَگہِ حظ تۄہہِ سارنٕے۔ تہٕ چلو، پَنُن خیال تھٲوِو، کُلثوم، تُہۍ تہِ تھٲوِو پَنُن خیال، تہٕ خدا حافظ۔ اللہ حافظ۔